یُس یتھ قومس گوٚو، ییٚتہِ یِمو دیندار لباس لوگ، گمراہ ٲسِتھ، تِمو واتنو زبردست نۄقصان۔ ییٚمۍ لباس تدین لوگ، دینی لباس، أنٛدرۍ کِنۍ ضلالت سۭتۍ بٔرِتھ، أنٛدرۍ کِنۍ بدعقیدٕ سۭتۍ بٔرِتھ، أنٛدرۍ کِنۍ شرکیاتو سۭتۍ بٔرِتھ، مگر لباس کُس؟ لباس کُس؟ لباس چھُ دینی۔ دپان یُتھ ہیوٗ ولی چھُنہٕ کانٛہہ۔ ساروی کھۄتہٕ زیادٕ نۄقصان ووت قومس یِہنٛدِ سۭتۍ تہِ۔ یِمو ترٛٲے لُکھ توہم پرستی منٛز، یِمو ترٛٲے لُکھ بدشگونی منٛز، بدعاتن منٛز کٔرِکھ قٲیِم۔ اوے فرمو حضرت سفیان ثوری رحمۃ اللہ علیہ، فرمووُکھ، "البدعة احب الی ابلیس من المعصیة"۔ بدعت چھُ زیادٕ پسند ابلیسس بُرٲیی کھۄتہٕ۔ اللہ تعالیٰ بچٲیِن اَسہِ دۄنوٕیو چیٖزو نِش۔ اللہ تعالیٰ بچٲیِن اَسہِ دۄنوٕیو چیٖزو نِش۔ کانٛہہ کرِ ژوٗر، اصل کوٚرنا کِنہٕ غلط کوٚرُن؟ ژوٗر کرٕنۍ چھِ حرام۔ بیٛاکھ شخص چھُ کران بدعت۔ شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: قالوا إنا تطيرنا بكم لئن لم تنتهوا لنرجمنكم وليمسنكم منا عذاب أليم. وقال النبي صلى الله عليه وسلم: الطيرة شرك، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين، وأذل اليهود والنصارى، يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى۔ رب ارحمهما كما ربياني صغيرا۔ واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ آغاز و ابتداہس اندر چھُ تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ ہس کُن لائق، یُس وحدہ لا شریک سون معبود برحق چھُ، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ بعد از نماز مغرب یتھ درسی مجلس منٛز پانہٕ وٲنۍ یِکوٹے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن قبول۔ امہِ پتن ٲسِن درود و سلام بر ذات محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام تہٕ یہِ دین مبین واتنو۔ حمد و ثنا تہٕ درود و سلام پتہٕ أزکِس یتھ پروگرامس منٛز، ییٖتِس کالس یہِ پروگرام چھُ جٲری، تیٖتِس کالس کرٕ بہٕ تۄہہِ سارنٕے گُزٲرِش، یُس از موضوع مےٚ منتخب کوٚر، یہِ چھُ دوٚیمٮ۪ن لفظن منٛز سٲنِس عقیٖدس سۭتۍ تہِ تعلق تھاوان۔ اسہِ چھُ سارنٕے معلوم کہِ انسٲنیتس چھُ پرٛٮ۪تھ دورس اندر مختلف فتنن ہُنٛد پیوٚمُت سامنہٕ کرُن۔ اور یِمنٕے فتنن اندر چھُ اکھ فتنہٕ، سُہ چھُ وہم و گُمانُک فتنہٕ۔ اکھ وہم گوٚو یُس أکِس انسانس اللہ تعالیٰ ہس پٮ۪ٹھ چھُ توکل مۄکلاوان۔ بیٛاکھ وہم گوٚو، انسانس چھُ باسان مےٚ کوٚر صحیح مگر حٲصِل چھُس نہٕ کینٛہہ۔ یِتھ پٲٹھۍ رب ذوالجلال چھُ فرماوان، "وهم يحسبون أنهم يحسنون صنعا"۔ تِمن حض چھُ یہِ گُمان یا رسول اللہ صلی اللہ علیہ وسلم، تِمن چھُ گُمانٕے یوتن یہِ، وہمٕے یوتن کہِ تِمو کوٚر اصل، حقیٖقتس منٛز چھُنہٕ تِمو اصل کوٚرمُت کینٛہہ۔ اسہِ یتھ دورس اندر بوٚڑ فتنہٕ چھُ، سُہ چھُ یِہوٚے وہم و گُمانُک فتنہٕ۔ مخلوقاتن پٮ۪ٹھ چھِ أسۍ توکل کران زیادٕ، خالقس پٮ۪ٹھ چھِ أسۍ توکل کران کم۔ یہِ چھُ سٲنِس عقیٖدس منٛز بوٚڑ بِگاڑ۔ مخلوقات یہِ تہِ کران، أسۍ چھِ سمجھان خٲرٕکۍ تہٕ شرٕکۍ مٲلِک چھِ یِمے، ییٚلہِ کہِ زن حقیٖقت چھِ الگ۔ حقیٖقت چھِ یہِ کہِ خٲرس تہٕ شرس چھُ مٲلِک حضرت اللہ جل شانہ جل ذکرہ۔ بعض لُکھ کینٛژن مقاماتن پٮ۪ٹھ توکل کران، بعض لُکھ کینٛژن شخصیاتن پٮ۪ٹھ توکل کران، بعض لُکھ کُنہِ خاص وقتس پٮ۪ٹھ توکل کران، ییٚلہِ کہِ زن اسہِ سارنٕے چھُ معلوم، رۄب چھُ متوکلینن، توکل کرن والٮ۪ن انتہٲئی پسند کران۔ اسہِ چھُ توکلس منٛز زبردست بگاڑ۔ کُنہِ جایہِ پٮ۪ٹھ تھاوکھ ژٕ اعتماد، یہِ چھُ چٲنِس عقیٖدس منٛز بوٚڑ بگاڑ۔ یہِ تہِ انسان سٕنٛز زندگی منٛز گژھِ، سُہ آسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یہِ گژھِ آسُن أکِس انسانس معلوم۔ یتھ سۭتۍ چھُ انسان ملاقات کرِ، یہِ گژھِ زانُن کہِ مےٚ چھُ یہِ رۄب سٕنٛدِ طرفہٕ۔ مثال، دُکاندارس چھُنہٕ دۄہس یِوان کٕہٕنۍ خریٖدار۔ اللہ تعالیٰ کٔرِن تمام دُکاندارن برکت۔ کٕہٕنۍ خریٖدار چھُنہٕ بعضے یِوان۔ یہِ گژھِ نہٕ اتھ پٮ۪ٹھ توکل تھاوُن، یہِ تہِ چھُ مےٚ رۄب سٕنٛدِ طرفہٕ۔ میٲنِس حقس منٛز اوس نہٕ از کٕہٕنۍ تہِ خریٖدار۔ مگر أمِس چھُ عقیٖدس منٛز بِگاڑ یہِ، أمۍ سٕنٛدِ زیٚوِ چھُ نیران شامس یا دۄہلہِ، اگر نہٕ 2-3 گٲنٛٹن کانٛہہ کسٹمر آو، یہِ چھُ دپان، خبر کٔمِس منحوٗسُن بُتھ وُچھ مےٚ از صُبحٲے۔ مۄکلوو أمۍ سورُے پنُن عقیٖدٕ۔ اور یہِ چھُ عقیٖدس خلاف، یہِ چیٖز چھُ أکِس اِنسانس توکلس اندر کمزوری انان۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے وۄنۍ رٕژن کتھن پٮ۪ٹھ عمل کرنُکُے توفیق۔ اَسہِ چھُ معلوٗم کہِ تشاؤم کیٛاہ گوٚو، بدشگوٗنی۔ تشاؤمُک اصل روٗٹ وٲڈ چھُ شیٖن، بیٚیہِ چھُ ہمزہ تہٕ بیٚیہِ چھُ میٖم۔ یہِ چھُ اَمیُک روٗٹ وٲڈ۔ اور اَمیُک معنی چھُ ضد البرکہ والسعادہ۔ یُس بدشگوٗنی ہُنٛد شکار آسہِ گژھان، یہِ چھُ برکتس تہِ اپوزِٹٕے، یہِ چھُ سعادتس، نیکی تہِ اپوزِٹ۔ یُس بدشگوٗنی ہُنٛد شکار گژھِ، شریعتس اندر چھِ تشاؤم ونان توقع الشر والحوادث السیئہ۔ انسان تھایہِ توقع پننہِ جایہِ شرُک، نتہٕ اگر بہٕ ییٚمہِ وتہِ درٛاس، مےٚ گوٚژھ نہٕ حٲدثہٕ گژھُن۔ اگر بہٕ یپٲرۍ پوٚکُس، مےٚ گوٚژھ نہٕ کینٛہہ گژھُن۔ اگر بہٕ ییٚمہِ وتہِ درٛاس، مےٚ گوٚژھ نہٕ نۄقصان واتُن۔ یہِ چھُ تشاؤمُک شکار۔ اور عرب تہِ ٲسۍ، ییٚلہِ أسۍ زمانۂ جاہلیت وٕچھان چھِ، عربس منٛز ٲسۍ کُنہِ کُنہِ ساتن امہِ چیٖزٕکۍ تِم شکار گژھان۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یہِ طیرہ، طیرہ چھُ درٛامُت طائر منٛز، طائر چھُ ونان جانورس۔ امہِ منٛزٕ تہِ ٲسۍ زمانۂ جاہلیتس منٛز تشاؤمٕکۍ تہٕ بدشگوٗنی ہٕنٛدۍ گژھان لُکھ شکار۔ واریاہو اہلِ علمو کوٚر امیُک معنی ذکر۔ فرمووُکھ، امیُک معنی گوٚو سوء الظن باللہ بغیر سبب محقق۔ کُنہِ مضبوٗط دلیل ورٲے رۄبس پٮ۪ٹھ بدگُمٲنی تھاوُن۔ یہِ چھُ افسوسُک مقام کہِ أسۍ چھِ یہِ عقیٖدٕ ونان، أسۍ چھِ یہِ اعلان کران کہِ یہِ تہِ اَسہِ سۭتۍ معاملہٕ گژھِ، قضا تہٕ قدر، یہِ چھُ اَسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ مگر اَسہِ چھُ عقیٖدس منٛز اَمہِ ساتہٕ بِگاڑ یِوان۔ یُس یہِ طیرہ، طیرہ چھُ وَنان أسۍ جانورَس، یہِ کٔرۍزیو تُہۍ سمجھنٕچ کوٗشِش۔ عرب کِتھ پٲٹھۍ ٲسۍ یِمن جانورن نِش بدشگوٗنی کران حٲصِل؟ تِم ٲسۍ وَنان، اگر کُنہِ ساتن کٲنٛسہِ شخصس بعض اوقاتن منٛز سفرس نیرُن آسہِ ہا، ٹرٛاوٕل، یا تٔمِس تجارت کرُن آسہِ ہا، یا تٔمِس نکاح کرُن آسہِ ہا، کٔژ چیٖز گٔے؟ ترٛےٚ چیٖز۔ تِم ٲسۍ یہِ جانور وُڈناوان۔ جانور اگر دٔچھُن ژلیاو، یِم ٲسۍ دپان، آز چھُ سفر کرُن ٹھیٖک، آز گژھِ نہٕ کانٛہہ پرابلم، آز پکہِ سون تجارت تہِ ٹھیٖک، یہِ نکاح تہِ گژھِ کامیاب۔ وۄنۍ اگرے یِہوٚے جانور کھووُر اوس ژلان، کٲنٛسہِ اگر پلو تہِ ٲسۍ لٲگمٕتۍ آسان سفرٕ خٲطرٕ، یہِ اوس پلو کڑان واپس، دپان، خبر حٲدثُک ما گژھو شکار۔ یہِ چھُ بدشگوٗنی۔ اگر کھووُر کِنۍ ژوٚل جانور، دۄہ اگر گٔنڈِتھ تہِ آسان، تِم ٲسۍ نہٕ امہِ دۄہ کران نکاح کینٛہہ۔ یہِ چھُ بدشگوٗنی، یُس زن صحیح عقیٖدس بالکل برعکس چھُ۔ صالح علیہ السلام سٕنٛدِس قومس متعلق چھُ یہِ قول نقل کرنہٕ آمُت قرآنِ کریٖمس اندر۔ سُہ قوم اوس ونان، أسۍ چھِ تۄہہِ نِش بیٚیہِ تُہنٛدٮ۪ن سٲتھین نِش بدشگوٗنی حٲصِل کران۔ فرعونس یہِ تہِ گوٚو تہٕ تہِ، تِم ٲسۍ دپان، یہِ گوٚو موسیٰ علیہ السلام سٕنٛدِ سۭتۍ، بیٚیہِ تٔمۍ سٕنٛدِ قوم سۭتۍ، بیٚیہِ تٔمۍ سٕنٛدٮ۪ن مانن والٮ۪ن سۭتۍ۔ مشرکین مکہ، اگر تِمن کُنہِ ساتن گوٚو اورٕ یورٕ کینٛہہ، تِم اوس دپان، یہِ گوٚو بس أکۍ سٕنٛدِ سۭتۍ، سُہ چھُ محمد رسول اللہ۔ یہِ مخلوقات نٕے کھالن مٹہِ سورُے۔ اَسہِ چھُ عقیٖدس دِنۍ نظر، أسۍ گٔژھۍ نہٕ کانٛہہ شخص وٕچھِتھ پنٕنۍ موقف بدلاوٕنۍ کینٛہہ۔ کاو درٛاو یپٲرۍ، راتہٕ مۄنٛگُل کھوٚت یپٲرۍ۔ اور یہِ اوس عام تہِ مےٚ باسان کٔشیٖرِ منٛز، اگر صُبحٲے کٲنٛسہِ گرٕ وٲلِس دارِ پٮ۪ٹھ اوس بیٚہوان جانور، یہِ اوس وَنان، "آز یی۔" یہِ کُس عقیٖدہ چھُ؟ آز یی پوٚژھ۔ یہِ کُس عقیٖدہ چھُ؟ جانور بیوٗٹھ دارِ پٮ۪ٹھ تہٕ آز یی پوٚژھ۔ یہِ چھُ بدشگوٗنی۔ اور احادیثن اندر چھُ واقعی منع کرنہٕ آمُت۔ ییٚلہِ ژٕ بدشگوٗنی ہُنٛد حُکم وٕچھکھ شریعتس منٛز، تیٚلہِ چھُ قرآن و سنت کیو نصوٗصو سۭتۍ یی پاے لگان، انہ لیس من اخلاق المؤمنین۔ یُس صحیح مومن آسہِ، تٔمۍ سُنٛد آسی نہٕ یہِ عقیٖدٕ، یہِ اخلاق، سُہ کیٛاہ آسہِ؟ بدشگوٗنی ہُنٛد گژھان شکار۔ آز کُس رٮ۪تھ چھُ چلان؟ کُس حظ؟ ییٚتہِ چھا محرم چھا لاسٹ؟ اَمہِ پتہٕ کُس رٮ۪تھ چھُ؟ صفر۔ تُہۍ وٕچھتو، بہٕ یِمہٕ اَتھ مُتعلق، اَتھ کۭتیٛاہ قٕسٕم چھِ۔ یُس یِنہٕ وول رٮ۪تھ چھُ، اَتھ چھِ أسۍ وَنان صفر۔ یہِ صفرُک لفظ چھُ کوٚرمُت حدیثس اندر استعمال محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یتھ نہٕ اتھ رٮ۪تس منٛز بدشگوٗنی ہُنٛد شکار گٔژھِو۔ ییٚتہِ چھُ واریاہ، نعوذ باللہ من غضب اللہ، واریاہ چھُ ونان کہِ صفرُک رٮ۪تھ چھُنہٕ اصلٕے۔ یہِ چھُنہٕ یِمن کم عقلن پَیی، ییٚتہِ محرم رب ذوالجلالن بنوو، تتہِ بنوو صفر تہِ تٔمی۔ خٲلق کُس چھُ؟ اللہ تعالیٰ۔ یہِ چھا ممکن؟ یہِ چھا کُنہِ جایہِ ذکر کرنہٕ آمُت کہِ ربن فرموو محرم چھُ اصل، صفر چھُنہٕ اصل کینٛہہ، ربیع الاول چھُ اصل، ربیع الثانی چھُنہٕ اصل کینٛہہ؟ کسی جگہ نہیں۔ یِمن تمام رٮ۪تن ہُنٛد خٲلق چھُ بس وحدہ لا شریک۔ اور یُس سُہ ہفتہٕ نِوان چھُ، بٹوار، آتھوار، ژٔنٛدٕروار، بوموار، بودوار، یِمن تمام دۄہن ہُنٛد خٲلق تہِ کُس چھُ؟ اللہ تعالیٰ۔ یہِ چھُ دراصل پان پننِس عقیٖدس منٛز اَسہِ کوتٲہی، اور یہِ چھِ جاہلیتٕچ عمل، اہلِ شرکن ہٕنٛز عمل، کہِ انسان آسہِ بدشگوٗنی ہُنٛد گژھان شکار۔ اللہ تعالیٰ چھُ فرماوان سورہ یاسینس منٛز، فرموون، قالوا، تِمو حظ ووٚن، یا رسول اللہ، انا تطیرنا بکم، أسۍ اگر بدشگوٗنی رٹو، سُہ رٹو تۄہہِ نِش۔ قالوا انا تطیرنا بکم لئن لم تنتہوا، اگر نہٕ تۄہہِ تِم رُکٲوُکھ یا رسول اللہ صلی اللہ علیہ وسلم امہِ بدشگوٗنی نِش، لنرجمنکم، تِم کرکھ بہٕ سنگسار۔ بدشگوٗنی اختیار کرنس پٮ۪ٹھ چھُ عذاب اللہ تعالیٰ۔ اور سابقہ اقوام ٲسۍ سٲری یی ونان، نعوذ باللہ، یہِ شخص چھُ منحوس، یہِ شخص چھُ منحوس، یہِ شخص چھُ منحوس۔ یِمن ٲسۍزیو نہٕ تُہۍ صُبحٲے بُتھ وٕچھان۔ یہِ چھُ بدشگوٗنی ہُنٛد گژھان واریاہ شکار۔ اللہ تعالیٰ بچٲیِن اَسہِ۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، الطیرۃ شرک۔ یِمن جانورن پٮ۪ٹھ پننہِ قضا تہٕ قدرُک فٲصلہٕ کرُن، یہِ چھُ شرک۔ ترٛیٚیہِ لٹٮ۪ن فرموو نبی رحمت صلی اللہ علیہ وسلم، الطیرۃ شرک۔ اَسہِ چھُنہ باسان شرک گوٚو ولہٕ، شرک چھُ ہُہ یوتن مخصوٗص کانٛہہ چیٖزا ییٖوٕ تۄہہِ ذہنس منٛز، نہ، یہِ چھُ شرک باللہ۔ یُس بدشگوٗنی آسہِ کران، سُہ تہِ چھُنہ شرکسٕے منٛز مبتلا۔ الطیرۃ شرک۔ ترٛیٚیہِ لٹٮ۪ن فرموو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، وما منا ولكن الله يذهبه بالتوكل۔ ییٚمِس شخصس مکمل توکل آسہِ، ممکن چھُ یہِ توکل رُکایہِ تٔمِس امہِ بدشگوٗنی نِش۔ نتہٕ چھُ نبی رحمت صلی اللہ علیہ وسلمو فرمومُت، یہِ بدشگوٗنی چھُ، یہِ چھُ شرکس منٛز یِوان۔ اللہ تعالیٰ بچٲیِن اَسہِ سارنٕے۔ بیٛاکھ حدیث، نبی رحمت صلی اللہ علیہ وسلم فرمو، حضرت عمران بن حصین سٕنٛز روایت، فرمووُکھ، لیس منا، اسہِ منٛز چھُیی نہٕ سُہ۔ واریاہن حدیثن منٛز وٕچھِو تُہۍ نبی صلی اللہ علیہ وسلمو استعمال کوٚرمُت لیس منا، نا، النکاح من سنتی فمن رغب عن سنتی فلیس منی۔ اتھ چھُ واریاہ کران ترجم، سُہ نہ حظ چھُیی نہٕ میون اُمتی۔ نہ، یہِ چھُنہٕ صحیح ترجم، یہِ چھُنہٕ صحیح ترجم۔ فلیس منی چھُنہٕ میون اُمتی کینٛہہ۔ فلیس منی معنی گوٚو یا لیس منا معنی گوٚو، سُہ چھُنہٕ کامل ہدایتس پٮ۪ٹھ کینٛہہ، سُہ چھُنہٕ کامل سیرتس پٮ۪ٹھ کینٛہہ۔ فرمووُکھ، "لیس منا من تطیر او تطیر لہ"۔ یُس بدشگونی کران آسہِ یا حٲصِل کرنٕچ کوٗشِش آسہِ کران، یُس کٲہِنس نِش گژھان آسہِ یا بیٚیہِ سٕنٛدِ خٲطرٕ آسہِ سبب تہِ بنان، نبی رحمت صلی اللہ علیہ وسلم فرموو، سُہ چھُیی نہٕ اَسہِ۔ اور یُس أمِس کٲہِنس نِش گژھِ، یُس أمِس عقیٖدس منٛز بگاڑ پٲدٕ کرنٕچ کوٗشِش کرِ، فساد ترٛاونٕچ کوٗشِش کرِ، نبی رحمت علیہ الصلوۃ والسلام فرمووُکھ، أمِس چھُ احتمال یہِ قوی کہِ یہِ گژھِ شرکس منٛز مبتلا۔ اللہ تعالیٰ دِیِن سارنٕے یِمو چیٖزو نِش بچنُک توفیق۔ اور متعدد اقوام، چاہے سُہ فرعون سُنٛد قوم یا مشرکین مکہ، یِمو چھُ تمامو بدشگونی کٔرمٕژ حٲصِل، یِمو چھُ تمامو بدشگونی ہٕنٛدۍ شکار گٔمٕتۍ۔ بعضے ٲسۍ تِم ونان کہِ اتھ چھُ سارسٕے سبب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا اسہِ پزِ سارنٕے بدشگونی ترٲیِتھ صحیح عقیدس پٮ۪ٹھ عمل کرٕنۍ۔ اللہ تعالیٰ دِیِن سارنٕے عمل کرنُک توفیق۔ وۄنۍ چھِ امچہِ صوٗرتہٕ۔ بدشگونی چھِ ترٛےٚ بُنیٲدی، ترٛےٚ صوٗرتہٕ بُنیٲدی۔ اکھ بدشگونی چھِ، تتھ چھِ أسۍ ونان التشاؤم بالازمنہ۔ بیاکھ صوٗرت چھِ التشاؤم بالامکنہ۔ بیاکھ صوٗرت چھِ التشاؤم بالاشخاص۔ کٔژ آیہِ؟ ترٛےٚ۔ بُنیٲدی چھِ اتھ بدشگونی، اتھ غلط فہمی، اتھ وہمس چھِ ترٛےٚ بُنیٲدی صوٗرت۔ گۄڈٕنِچ صوٗرت چھِ التشاؤم بالازمنہ۔ ازمنہ چھُ زمانُک جمع۔ زمان چھُ وقتس سۭتۍ مُراد۔ زمانس کۄس بدشگونی چھِ گژھان؟ یہِ عقیدٕ تھاوُن کہِ فلٲنۍ ٹایم چھُنہٕ سانہِ خٲطرٕ درست کینٛہہ، یہِ چھُ وقتس سۭتۍ تعلق۔ یہِ عقیدٕ تھاوُن فلٲنۍ دۄہ چھُنہٕ سانہِ خٲطرٕ ٹھیٖک کینٛہہ۔ یہِ عقیدٕ تھاوُن کہِ فلٲنۍ ٹایمس منٛز اگر کُنہِ ساتہٕ اَسہِ کینٛہہ چیٖز کوٚر، یہِ آسہِ سانہِ خٲطرٕ نحوست وول۔ نعوذ باللہ من غضب اللہ۔ یِتھ پٲٹھۍ صفر کِس رٮ۪تس چھِ واریاہ لُکھ نحوست سۭتۍ بٔرِتھ سمجھان، تِہنٛدِس عقیدس منٛز چھا مضبوٗطی کِنہٕ خلل؟ یہِ چھِ تِہنٛدِس عقیدس منٛز بگاڑ۔ اور ییٚلہِ ژٕ وٕچھکھ وۄنۍ ماہِ صفر، ماہِ صفر، اتھ نحوست وول سمجھُن، یہِ چھُ جاہلیتٕچ عمل، یہِ چھُ جاہلیتٕچ عمل۔ اور تِمن نزدیٖک اوس یہِ مشہوٗر عقیدٕ اکھ، اور سُے پھٔہلیو پتہٕ برونٛٹھ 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 برونٛٹھ۔ آز تہِ چھِنہٕ واریاہ، نہ چھُ محرمسٕے منٛز أڑۍ نکاح کران تہٕ نہ چھِ، کیازِ چھِنہٕ صفرس منٛز نکاح کران خلق؟ مسلمان کیازِ نہٕ صفرس منٛز نکاح کران؟ دپان صفر چھُ، نعوذ باللہ، تِہنٛدِ ذٔریعہٕ یہِ چھُ نحوست سۭتۍ بٔرِتھ، یہِ چھُ نحوست سۭتۍ یہِ صفرُک رٮ۪تھ بٔرِتھ۔ اور نمبر 2 وٕچھِو تُہۍ، اتھ منٛز نکاح کرُن، اتھ منٛز سفر کرُن، اتھ منٛز کٲنٛسہِ سۭتۍ تجارتٕکۍ معاملات طے کرٕنۍ۔ زمانۂ جاہلیتس منٛز ٲسۍ یِم کران یہِ، مگر آز تہِ چھُ یہِ زمانۂ جاہلیتٕچ یہِ رنجش چھِ وُنہِ تہِ موجوٗد، یہِ عمل چھُ وُنہِ تہِ موجوٗدٕے کہِ انسان چھُ زمان کہِ اعتبار امہِ تشاؤمُک شکار۔ نمبر 2، سُہ گوٚو دۄہ۔ بٹوارِ دۄہ چھِنہٕ واریاہ مانان نکاح کرنُے۔ بوموار تہٕ بودوار نہ حظ کِہیٖنۍ کرُن۔ کیازِ؟ دپان ییٚمۍ بٹوارِ دۄہ نکاح کوٚر، تٔمِس نیرِ نہٕ نکاح صحیح کینٛہہ۔ ییٚمۍ بوموار تہٕ بودوار نکاح کوٚر، تٔمۍ سُنٛد نکاح نیرِ نہٕ صحیح کینٛہہ۔ باسان چھُ اَسہِ کہِ یہِ چھُ بُنیٲدی مسلہٕ، مگر چھُ یہِ سٲنِس عقیٖدس سۭتۍ، یہِ چھُ باسان معموٗلی چیٖزا یِہوٚے، وَلہٕ پرواے چھُنہٕ کینٛہہ، بٹوار کرو نہٕ تہٕ آتھوار کرو۔ ژٕ چھُکھ پنُن عقیٖدٕ اَمہِ چیٖز سۭتۍ خطرس منٛز ترٛاوان۔ اور ییٚلہِ وۄنۍ وٕچھو، اتھ منٛز تہِ فرمو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، لا عدویٰ، لا عدویٰ ولا طیرة ولا هامة ولا صفر۔ بٮ۪مٲرۍ چھِنہٕ پانے لاران، یہِ گژھِ یاد تھاوُن، بٮ۪مٲرۍ چھِنہٕ متعدی کینٛہہ۔ یعنی ییٚمِس پٮ۪ٹھ ترِ بٮ۪مٲرۍ، ییٚمِس، ییٖتِس کالس نہٕ اتھ تارِ حضرتِ اللہ، ییٖتِس کالس یہِ منتقل کرِ رۄب۔ اگر اللہ بچٲیِن، ییٚمۍ سُنٛد دود ییٚمِس لاریو، یہِ گژھِ سمجھُن، مےٚ دود اگر لاریو، یہِ لاریو مےٚ کٔمۍ سٕنٛدِ سۭتۍ؟ اتھ منٛز اوس قضا تہٕ قدر شٲمِل، وحدہ لا شریک۔ لا عدویٰ ولا طیرة، جانورن پٮ۪ٹھ زندگی ہُنٛد فٲصلہٕ کرن والیو، اتھ تہِ کوٚر منع نبی رحمت صلی اللہ علیہ وسلم۔ ولا هامة، ہامہ چھُ عربیس منٛز ونان کٔمِس؟ راتہٕ مۄنٛگلس، راتہٕ مۄنٛگل۔ تُہۍ وٕچھِو کٕم کٕم عقیٖدٕ ٲسۍ۔ سۭتی فرمووُکھ ولا صفر، یہِ صفرُک رٮ۪تھ یُس چھُ، اتھ منٛز متہٕ ٲسۍتو بدشگوٗنی ہٕنٛدۍ گژھان شکار۔ گوٚو صفرُک لفظ چھُ استعمال کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یتھ دورِ جدیدس منٛز تہِ چھِ یِم چیٖز اسہِ لبنہٕ یِوان۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے یِمو چیٖزو نِش بچنُک توفیق۔ اور یِتھے پٲٹھۍ وٕچھِو تُہۍ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ۔ ییٚتہِ ووٚن واریاہو، دوٚپُکھ شوالُک رٮ۪تھ چھُ، شوال چھا یِوان رمضان پتہٕ کِنہٕ رمضان برونٛٹھ؟ ہاں، گوٚوا مٔشتٕے؟ شوالُک رٮ۪تھ چھا رمضان پتہٕ یِوان کِنہٕ رمضان برونٛٹھ؟ رمضان پتہٕ۔ رمضان برونٛٹھ گوٚو شعبان، پتہٕ گوٚو رمضان تہٕ پتہٕ کیٛاہ گوٚو؟ شوال۔ دوٚپُکھ تھوڑا ٲسۍزیو رمضان پتہٕ کران پرہیزٕے۔ رمضان پتہٕ ٲسۍزیو نہٕ یِمن دۄن بچن پانہٕ ؤنۍ یہِ عقد کران کینٛہہ۔ حضرت عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان شوالکُے رٮ۪تھ اوس، یتھ رٮ۪تس منٛز مےٚ سۭتۍ عقد کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ شوالکُے رٮ۪تھ اوس، یتھ شوال کِس رٮ۪تس منٛز میٲنۍ رخصتی تہِ گٔے۔ بہٕ گٔیَس گرٕ منتقل محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کٕمن چھُ جواب؟ شاباش۔ یہِ چھُ تِمن جواب یِم یہِ دپن کہِ شوال نِش ٲسۍزیو پنُن پان بچاوان۔ واریاہو دوٚپ محرمس ترٲیزیو أتی، محرمس منٛز کٔرۍزیو نہٕ نکاح کینٛہہ۔ تٕہنٛز راے کیٛاہ چھِ تیٚلہِ؟ امیر المؤمنین عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، اگر تِمو نکاح کوٚر، رٮ۪تھ کُس اوس؟ رٮ۪تھ کُس اوس؟ رٮ۪تھ اوس محرم۔ أسۍ اگر کتاب و سنت چھِ سمجھان، أسۍ چھِ سمجھان علی فہم السلف الصالح، أسۍ چھِ اسلافنٕے پتہٕ پتہٕ۔ ییٚلہِ تِمو ییٖژ محنت کٔر، ییٚلہِ تِمو ییٖژ محنت کٔر صحیح عقیدٕ لوٗکن تام واتناونس، أسۍ کیازِ پننٮ۪ن عقایدن منٛز بِگاڑ پٲدٕ کران؟ وۄنۍ دٔپِو تُہۍ، نہ حض، تُہۍ چھِو اہل حدیثن پران۔ خبر یہِ ما گژھِ گوٚب کہِ کُنہِ کُنہِ ساتن چھِ أسۍ اہل الحدیث تہِ، کُنہِ کُنہِ ساتن أسۍ عقایدن منٛز، پننِس عقیدس منٛز خلل پٲدٕ کرنٕچ کوٗشش کران۔ بامبران چھِ أسۍ، أسۍ چھِ بامبران۔ اگر ژٕ وٕچھکھ تشاؤم بالامکنہ جاین، اہن حض، چھِ کانٛہہ وَتھ چھِ تِژھ کانٛہہ، دَپان اِنسان تھوڑا گژھِ کلمات پٔرِتھٕے گژھِ نیرُن۔ سُنسان جگہ آسہِ، کلمات پٔرِتھ گژھِ اِنسان گرِ نیرُن۔ نبی صلی اللہ علیہ وسلم فرمو، ییٚمۍ گرِ نیرنہٕ وِزِ پوٚر بسم اللہ، توکلت علی اللہ، لا حول ولا قوة الا باللہ۔ یہِ پٔکۍتن کُنہِ تہِ وَتہِ، أمِس کیٛاہ پرواے چھُ؟ وۄنۍ ییٚلہِ أسۍ کُنہِ جایہِ کِنۍ ژٕ پَکَکھ، ژٕ گرو مٔنٛزۍ پَکَکھ، ژٕ شہرو مٔنٛزۍ پَکَکھ، ژٕ بازرو مٔنٛزۍ پَکَکھ، أسۍ چھِ اَڑِ جایہِ زبردست منحوس سمجھان۔ تۄہہِ چھا یہِ گوٚمُت کَنَن کہِ اگر برٛٲر برونٛٹھ کِنۍ پَکہِ، وٕچھ عقیٖدٕ کیٛاہ چھُے، بیٛٲر اگر برونٛٹھ کِنۍ درٛایی، واپس اَژوا کِنہٕ نیرو ڈیوٹی؟ نہ حض، کَتہِ واپس؟ ییٚتہِ لُکھ واپسٕے اَژٕ۔ سانٮ۪ن ماجن کورٮ۪ن چھُ عقیٖدس منٛز یوٗت بِگاڑ، تِمن اگر یہِ لگہِ نا پَے، میٲنِس نیٚچوِس درٛایہِ ڈیوٹی نیرنہٕ وِزٮ۪ن گاڑِ برونٛٹھ کِنۍ برٛٲر، وۄنۍ چھُ سُہ بیٛاکھ سوال، سُہ آسیا کرٛہِنۍ کِنہٕ سُہ آسہِ سفید؟ یہِ کُس عقیٖدہ پول آسہِ، بیٛٲر درٛایہِ برونٛٹھ کِنۍ تہٕ نیرٕ واپس؟ خبر آز ما گژھِ، نعوذ باللہ، رۄب کٔرِن تمامن حفاظت، خبر ایکسیڈنٹ ما گژھِ۔ ژےٚ گژھِ یہِ عقیٖدٕ آسُن، اگر کُنہِ ساتن حٲدثہٕ پیش یی، یہِ کٔمۍ سٕنٛدِ طرفہٕ آسہِ؟ یہِ آسہِ رۄب سٕنٛدِ طرفہٕ۔ اَسہِ کُس عقیٖدہ کوٚر یہِ قٲیِم؟ اَتھ چھِ أسۍ وَنان التشاؤم بالامکنہ۔ اور یِمن تمام تصوراتن چھُ اسلامن کوٚرمُت رد۔ البتہ یہِ گژھِ تھاوُن یاد، یِمن یِمن مقاماتن پٮ۪ٹھ اللہ تعالیٰ ہن عذاب کوٚر نٲزِل، یِمن یِمن مقاماتن پٮ۪ٹھ اللہ تعالیٰ ہن عذاب کوٚر نٲزِل، تِمن تِمن جاین گژھِ، اگر گژھِ انسان، تتہِ گژھِ خٲلی اکھ رۄب سٕنٛدِ ذِکرِ منٛز روزُن، بیٚیہِ بیٚیہِ گژھِ اَمہِ نیتہٕ گژھُن، بہٕ کرٕ عبرت حٲصِل۔ یِمن یِمن جاین اللہ تعالیٰ سُنٛد عذاب آو، مثلاً نوح علیہ السلام سُنٛد قوم، تتھ آو سہلاب۔ اڑٮ۪ن قومن تِمن گٔے پٮ۪ٹھٕ بٲرِش، اڑٮ۪ن قومن تِمن آیہِ زبردست چیٖکھ۔ اور ییٚلہِ ژٕ یِم اقوام وٕچھکھ، پتہٕ آسی ژےٚ یِمن جاین گژھُن۔ ژٕ گژھکھ اکھ ذِکرِ منٛز روزُن، بیٚیہِ گژھِ نیت آسٕنۍ کہِ ژٕ لبکھ اتھ جایہِ عبرت کہِ تتھ قومس کیٛاہ چھُ کوٚرمُت ذاتِ ذوالجلال حضرت اللہ۔ نتہٕ چھُ تمام وتہٕ سارے مسلمانن ہٕنٛدِ سہوٗلیت خٲطرٕ۔ یِہوٚے بدشگوٗنی، یِہوٚے غلط عقیٖدٕ چھُ وٕنکیٚنس سانٮ۪ن گرن منٛز پیوست۔ اَسہِ چھِ پننٮ۪ن گرن سمنٕچ ضروٗرت۔ حتیٰ کہ صحیح بخاری، صحیح مسلمس اندر چھُ یہِ حدیث مبارک موجود۔ فرمووُکھ، تِمن بستین منٛز ٲسۍزیو نہٕ گژھان، یہِ چھُ صحیح حدیث، تِمن بستین منٛز ٲسۍزیو نہٕ گژھان، یِمن بستین اللہ تعالیٰ ہن آسہِ عذاب اوٚنمُت۔ گوٚو اتُتھ اگر انسان یِمو جایو نِش پنُن پان دوٗر تھایہِ، حرج چھُنہٕ، تِکیازِ تخصیص کٔر نبی رحمت صلی اللہ علیہ وسلم۔ نتہٕ عموٗمی طور ژٕ نیرکھ ییٚمہِ وتہِ تہٕ دپکھ اپٲرۍ ما گژھٕ کینٛہہ، یپٲرۍ گژھکھ، اپٲرۍ ما گژھٕ، اتھ دوٗر۔ یُس نوتوان آسہِ، ییٚمِس جسمٲنی کہِ کمزوری آسہِ، واریاہ چھِ دپان أمِس سۭتۍ ٲسۍزیو نہٕ زیادٕ تھاوان تعلق کینٛہہ۔ یہِ کُس عقیدہ چھُ اَسہِ؟ اشخاصن نِش چھِ أسۍ بدشگوٗنی ہٕنٛدۍ گژھان شکار۔ بٮ۪مار آسہِ کانٛہہ، رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚلہِ کانٛہہ دود نٲزِل گژھِ، تَتھ چھُ اللہ تعالیٰ دوا سوزان، دوا تہِ چھُ نٲزِل کران۔ کانٛہہ شخص چھُ بٮ۪مار، أمِس نِش روٗزِ دوٗر، أمِس نِش روٗزِ پتھ، خبر بٮ۪مٲرۍ ما لارِ۔ نبی کریم صلی اللہ علیہ وسلم فرموو، لا عدویٰ، لا عدویٰ، بٮ۪مٲرۍ کتہِ چھِ پانے لاران؟ ییٖتِس کالس نہٕ اتھ منٛز اذن آسہِ حضرت اللہ، تیٚلہِ ہیٚکہِ لٲرِتھ، تیٚلہِ ہیٚکہِ لٲرِتھ۔ پٔتمہِ لٹہِ گوٚو 2019 منٛز اکھ وبا پھٔہلیو، یتھ أسۍ ناو دیُت پتہٕ کووِڈ 19۔ أڑۍ لُکھ ٲسۍ تتھ منٛز تِم، یِمن زن عقیٖدٕ بڑٕ مضبوٗط اوس، بیٚیہِ اوسُکھ توکل تہِ جان۔ تِم ٲسۍ تتھ جایہِ یہِ ونان، دپان ٲسۍ، اسہِ حض ٲسۍ کووِڈ مریضن سۭتۍ باضٲبطہٕ طور ملاقات کران، مگر گوٚو نہٕ کینٛہہ، کِہیٖنۍ گوٚو نہٕ۔ بیٛاکھ سُہ صاحب، یُس أمِس کووِڈ بٮ۪مارس نِش دوٗر روٗد، نہٕ ملاقات، نہٕ کانٛہہ أمِس سۭتۍ کتھ باتھ، نہٕ نزدیٖکی، مگر توتہِ گوٚو کووِڈ 19ُک شکار۔ یہِ کپٲرۍ لاریو؟ أمِس کپٲرۍ گوٚو یہِ دود؟ گوٚو ییٚلہِ کانٛہہ دود لارِ، بٮ۪مار شخص آسہِ کانٛہہ، انسانس چھُ پرہیز کرُن، ڈاکٹر اگر کینٛہہ ونہِ سُہ چھُ مانُن، مگر یوٚتُتھ عقیٖدٕچ کتھ آسہِ، تتُتھ چھُ یہِ ونُن، اگر حض مےٚ لارِ، سُہ آسہِ مےٚ کٔمۍ سٕنٛدِ طرفہٕ؟ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ۔ یِتھے پٲٹھۍ چھُ مخصوٗص خاندان، مخصوٗص خاندان چھِ أڑۍ سمجھان یِم چھِ منحوس، نعوذ باللہ۔ مخصوٗص زٲژ، اتھ متعلق تہِ چھِ ونان، یہِ ذات چھِنہٕ اصل کینٛہہ، یہِ چھُ منحوس ذات۔ کیٛاہ چٲنِس عقیٖدس منٛز چھا رٕژر؟ ژےٚ چھُے عقیٖدس منٛز بگاڑ۔ کاو، راتہٕ مۄنٛگُل، بیٲر، یِمن چھِ أسۍ ونان التشاؤم بالمخلوقات۔ أسۍ چھِ یِمو نِش بدشگوٗنی کران حٲصِل۔ اللہ تعالیٰ دِیِن اَسہِ یِمو چیٖزو نِش بچنُک توفیٖق۔ یِتھے پٲٹھۍ چھُ نمبر، تُہۍ وٕچھِو واریاہ ہوٹل چھِ تِم، یِمن نہٕ ہوٹل والٮ۪ن چھُنہٕ عقیٖدٕ آسان صحیح کینٛہہ۔ تِم اگر ہوٹلن چھِنہ سٹوریز بناوان، پۄہر 1، 2، 3، 4، 5، 6، 7، بٔہمہِ پتن کُس پۄہر یی؟ بٔہمہِ پتہٕ، بٔہمہِ پتہٕ 13۔ تِم چھِنہٕ 13مِس پۄہرس ناوٕے لیکھان، یہِ چھُ 13۔ تِم چھِنہٕ لیکھان۔ الدور الثالث عشر، 13ہِم فلور، 13تھ فلور، تِم چھِ لیکھٲنی۔ تِکیازِ تِم چھِ اتھ نمبرس سمجھان، یہِ چھُ منحوس۔ کتھ نمبرس؟ اگر گاڑِ آسہِ تِمن 13 نمبر، تِم تھاونٕے نہٕ گاڑِ سُہ نمبر۔ تِکیازِ تِہنٛدِس عقیٖدس منٛز چھُ بگاڑ، تِم چھِ سمجھان 13 نمبر چھُ منحوس۔ اور ییٚلہِ مےٚ اَمِکۍ اسباب پتہٕ معلوٗم کٔرۍ، اَسہِ کیازِ ییٖژ خلل عقیٖدس منٛز؟ یوٗتاہ توحیٖد بوٗزِتھ کیازِ چھِنہٕ أسۍ مکمل توکل کران حضرت اللہ؟ تتھ توٚر مےٚ گۄڈٕنیُک وجہ فکرِ، سُہ گوٚو ضعف الایمان و غیاب التوکل۔ ایمان چھُ اَسہِ واریاہ کمزور، اور حقیٖقت اگر تُہۍ بوٗزِو، اخلاص تہِ روٗد نہٕ۔ أسۍ روٗدۍ نہٕ مُخلص تہِ کینٛہہ۔ نہ چھُ داعی مُخلص، نہ چھُ بوزن وٲلۍ مُخلص، نہ چھُ ذِمہٕ دار مُخلص، نہ چھُ کارکُن مُخلص۔ ییٚلہِ اخلاص مۄکلہِ اِنسانس، ایمان چھُ کڑان پننہِ روح منٛز تہٕ جسمہٕ منٛز جنازے۔ تتھ ایمانس کیٛاہ فٲیدٕ، یتھ ایمانس سۭتۍ نہٕ کیٛاہ آسہِ؟ اخلاص۔ سُہ کُس ایمان گوٚو؟ سُہ کُس ایمان؟ تتھ نمازِ کیٛاہ چھےٚ شوٗب، یتھ نمازِ منٛز نہٕ ژےٚ کیٛاہ آسی؟ اخلاص۔ بڑٕ تعجب گوٚو مےٚ، یُتھُے مےٚ حدیث مبارک پوٚر، فرمو رسول اللہ صلی اللہ علیہ وسلمو، قیامت کہِ دۄہ گژھِ گۄڈٕ ترٛٮ۪ن شخصن فٲصلہٕ۔ کٔژن؟ ترٛٮ۪ن۔ بہٕ اوسُس سمجھان، یِم ترٛٮ۪نوَے شخص آسن غٲر، وۄپر، اسلام ورٲے، بیٚیہِ کُنہِ ملتس۔ مگر یُتھُے حدیث پران گٔے، یِم ترٛٮ۪نوَے کیٛاہ درٛاے؟ مسلمان۔ فرمووُکھ، گۄڈٕنیتھ گژھِ فٲصلہٕ قیامت کہِ دۄہ یِمن ترٛٮ۪ن شخصن پٮ۪ٹھ، یِمن ترٛٮ۪نوٕنی شخصن نی جہنمس منٛز رب ذوالجلال۔ بہٕ اوسُس پننہِ جایہِ سمجھان، یِم آسہِ بیٚیہِ ہُمہِ ناوُک کانٛہہ، مگر ناو عبداللہ، ناو عبدالرحمان، ناو عبدالرحیم، ناو بشیر، نذیر، سُہ کتہِ چھُ اخلاص؟ نبی رحمت صلی اللہ علیہ وسلمو فرمو، یِم چھِ ترٛےٚ شخص، سُہ یُس اکھ گۄڈٕ رۄب سٕنٛدِ وتہِ منٛز آسہِ درٛامُت۔ درٛاوا اصل عمل چھُنہ، بہتریٖن عمل چھُنہ۔ دوٚیِم قاری، یُس قرآن پران بیٚیہِ آسہِ پرناوان۔ ترٛیٚیِم یُس خرچاون وول آسہِ۔ کۭژاہ عملہٕ کرِ یِمو بہتر؟ یۄس یِمو عمل انجام دِژ، امہِ عملہِ کھۄتن چھُنہٕ کانٛہہ عملٕے، مگر عمل کٔرٕکھ اخلاص۔ ہاں، اخلاص ہٮ۪تھ کِنہٕ اخلاص ورٲے؟ اخلاص ورٲے۔ اور یتھ عملہِ منٛز نہٕ اخلاص آسہِ، سُہ عمل چھُ واپس۔ اور ساروی کھۄتہٕ بوٚڑ وہم یُس یتھ قومس گوٚو، ییٚتہِ یِمو دیندار لباس لوگ، گمراہ ٲسِتھ، تِمو واتنو زبردست نۄقصان۔ ییٚمۍ لباس تدین لوگ، دینی لباس، أنٛدرۍ کِنۍ ذلالت سۭتۍ بٔرِتھ، أنٛدرۍ کِنۍ بد عقیدٕ سۭتۍ بٔرِتھ، أنٛدرۍ کِنۍ شرکیاتو سۭتۍ بٔرِتھ، مگر لباس کُس؟ لباس کُس؟ لباس چھُ دینی۔ دپان یُتھ ہیوٗ ولی چھُنہٕ کانٛہہ۔ ساروی کھۄتہٕ زیادٕ نۄقصان ووت قومس یِہنٛدِ سۭتۍ تہِ۔ یِمو ترٛٲے لُکھ توہم پرستی منٛز، یِمو ترٛٲے لُکھ بدشگونی منٛز، بدعاتن منٛز کٔرِکھ قٲیِم۔ اوے فرمو حضرت سفیان ثوری رحمت اللہ علیہ، فرمووُکھ، البدعة احب الی ابلیس من المعصیة۔ بدعت چھُ زیادٕ پسند ابلیسس بُرٲیی کھۄتہٕ۔ اللہ تعالیٰ بچٲیِن اَسہِ دۄنوٕیو چیٖزو نِش۔ اللہ تعالیٰ بچٲیِن اَسہِ دۄنوٕیو چیٖزو نِش۔ کانٛہہ کرِ ژوٗر، اصل کوٚرنا کِنہٕ غلط کوٚرُن؟ ژوٗر کرٕنۍ چھِ حرام۔ بیٛاکھ شخص چھُ کران بدعت۔ اکھ چھُ ژوٗر کران، شریعتن ووٚن، یُس ژوٗر کرِ، تٔمِس ژٔٹۍزیو۔ بیٛاکھ چھُ بدعت کران۔ سفیان ثوری فرماوان رحمہ اللہ، فرماوان، یِمو دۄیو منٛز یُس شیطانس زیادٕ چھُنہ خۄش گژھان، سُہ کُس چھُ؟ سُہ چھُ ہُہ بدعتی۔ کیٛازِ؟ سفیان ثوریَن فرمو، فرمووُکھ، لأن المعصية يتاب منها۔ ژوٗر کرن وول از پگاہ کٲلۍ کٮ۪تھ ما دِیَس رۄب ہدایت، یی رۄب سٕنٛدِس دربارس منٛگہِ رۄبس معٲفی، رۄب کرٮ۪س معاف، رۄب کرٮ۪س معاف۔ تِکیٛازِ أمِس ژوٗر کرن وٲلِس چھُ گۄڈے یہِ پَے، بہٕ چھُس نہٕ صحیح کران کینٛہہ۔ مگر یُس وۄنۍ بدعت کرِ، سُہ کیٛاہ کران؟ فرماوان، والبدعة لا يتاب منها۔ بدعت کرن وول چھُنہٕ توبہٕ کران کینٛہہ۔ کیٛازِ چھُنہٕ یہِ توبہٕ کران؟ لأنه يعتقد أنه على الصواب۔ تِکیٛازِ بدعت کرن وٲلِس چھُ پننہِ جایہِ یی آسان پَے، یہِ بہٕ کران، تہِ چھُس کران صحیح۔ أکِس چھُنہٕ آز، یُس صفرٕ کِس رٮ۪تس منٛز کٲم کرِ نہٕ، تٔمِس آسہِ پننہِ جایہِ یی عقیٖدٕ، بہٕ چھُس کران ثواب۔ یُس بدشگونی ہُنٛد شکار گژھِ، تٔمِس آسہِ یِہوٚے عقیٖدٕ، بہٕ چھُس کران ٹھیٖک، مےٚ کوٚر نہٕ بٹوارِ دۄہ کینٛہہ، مےٚ کوٚر نہٕ بوموار تہٕ بودوار کینٛہہ، أمِس آسہِ یی پننہِ جایہِ۔ سفیان ثوری رحمہ اللہ تعالیٰ ہن کۭژاہ وزن دار کتھ کٔر، فرمووُکھ، بدعتی چھُنہٕ توبہٕ کران کینٛہہ، تِکیٛازِ أمِس چھِ پَے آسان، یہِ بہٕ کران، تہِ چھُس کران صحیح۔ ژےٚ چھُے ایٖمانس اندر واریاہ زیادٕ کمزوری۔ رۄب فرماوان، دپان، کِہیٖنۍ واتی نہٕ نۄقصان، مگر تیُتُے یوٗتاہ ژےٚ مقدرس منٛز لیوٚکھمُت آسی۔ حضرت اللہ رسول رحمت صلی اللہ علیہ وسلمو فرمو، حدیث ابن عباس، فرمووُکھ، واعلم أن الأمة لو اجتمعت زٲنۍزیو، اگر سٲرٕے کائنات جمع گژھِ، سٲرٕے کائنات اگر جمع گژھِ، على أن ينفعوك بشيء، سٲرٕے کائنات گژھِ جمع تۄہہِ نفع واتناونہٕ خٲطرٕ، تۄہہِ فٲیدٕ واتناونہٕ خٲطرٕ۔ فرمووُکھ، لم ينفعوك إلا بشيء قد كتب الله لك۔ اگر سٲرٕے قوم ژےٚ جمع گژھی فٲیدٕ واتناونس منٛز، تیُتُے واتی یوٗتاہ چٲنِس مقدرس منٛز لیوٚکھمُت آسہِ۔ حضرت مۄکلے بدشگوٗنی، مۄکلیو بیٚیِس پٮ۪ٹھ توکل، مۄکلیو بیٚیِس پٮ۪ٹھ انحصار۔ اور سۭتی فرمووُکھ، ولو اجتمعوا على أن يضروك بشيء لم يضروك۔ اگر سورُے قوم ژےٚ نۄقصان واتناونس پٮ۪ٹھ جمع گژھی نا، کِہیٖنۍ واتی نہٕ نۄقصان، کِہیٖنۍ واتی نہٕ نۄقصان۔ تیُتُے قد كتب الله لك، یوٗتاہ چٲنِس مقدرس منٛز لیوٚکھمُت آسہِ حضرت اللہ جل شانہ۔ وۄنۍ کیٛاہ چھُ مےٚ فٲیدٕ؟ بہٕ نیرٕ نہٕ ییٚمہِ وَتہِ کینٛہہ، بہٕ پَکہٕ ییٚمہِ وَتہِ۔ بہٕ اگر ییٚمہِ وَتہِ ترٛٲیِتھ ییٚمہِ وَتہِ درٛاس، مےٚ اگر مقدرس اوس نۄقصان، یہِ رُکایا کانٛہہ؟ یہِ چھُ واتَن وول۔ مےٚ اگر مقدرس فٲیدٕ اوس، سورُے قوم گژھِ تن اَکہِ سایڈٕ، أمِس دِمو نہٕ یہِ فٲیدٕ واتناونہٕ کینٛہہ۔ رۄبن آسہِ میانہِ خٲطرٕ فٲیدٕ تھوٚومُت، مےٚ واتہِ ضروٗری یہِ فٲیدٕ۔ رۄبِ کائناتن فرمو، إن الله يحب المتقين، متوکلین۔ توکل کرن والٮ۪ن چھُ اللہ تعالیٰ واریاہ زیادٕ پسند کران۔ گوٚو گۄڈٕنیُک وجہ، انسان کیازِ چھُ امہِ خام خیٲلی ہُنٛد گژھان شکار تہٕ بدشگوٗنی ہُنٛد گژھان شکار؟ تتھ چھُ وجہ ضعف الایمان و غیاب التوکل۔ اللہ تعالیٰ کٔرِن سٲنِس ایٖمانس اندر ہُرٮ۪ر۔ نمبر 2، سُہ گوٚو الجہل بالقدر۔ تقدیٖرس متعلق چھنہٕ اسہِ علمیت کینٛہہ۔ کاش یِمو سانیو نوجوانو پوٚرمُت آسہِ ہا باب القضاء والقدر۔ ییٚتہِ یِمو قدر پوٚر، ییٚتہِ یِمو تقدیٖرٕکۍ باب پٔرۍ، تِم گٔے پتہٕ یی سوال پرژھان، نعوذ باللہ، نعوذ باللہ۔ توے کیازِ چھُ، وٕچھِو، اہلِ علم چھُ بڑٕ دانا آسان۔ فرمووُکھ، اگر تُہۍ تقدیٖرس متعلق پٔرِو، پٔرۍزیو، پرنس چھُنہٕ منع کینٛہہ، مگر سوال کٔرۍزیو نہٕ تقدیٖرس متعلق زیادٕ۔ کیازِ؟ پتہٕ چھُ سایہِ وۄتھان، دپان، اہن حظ، اگر سورُے چھُ اللہ تعالیٰ سٕنٛدے طرفہٕ، تیٚلہِ اگر کانٛہہ نعوذ باللہ ژوٗر تہِ چھُنہ کران، امیُک مطلب گوٚو، یہِ چھُ أمۍ سٕنٛدِس تقدیٖرس منٛز تھوٚومُت کٔمۍ؟ اللہ تعالیٰ ہن۔ تیٚلہِ کِتھ پٲٹھۍ دی پگاہ أمِس قیامت کہِ دۄہ سزا حضرت اللہ، ییٚلہِ تٔمی لیوٚکھ، ییٚلہِ رۄبنٕے تھوٚو مقدر؟ اگر ژےٚ قضا تہٕ قدر پرُن آسی، یتھ نہٕ پانہٕ پرکھ، یتھ نہٕ نیٹ پٮ۪ٹھ پرکھ، اگر قضا تہٕ قدر ہیٚچھُن آسی، یہِ گژھِ کٕمن نِش؟ یہِ گژھِ یِمن علماءن نِش، یہِ گژھِ اُستادن نِش، پٔرزِ قضا تہٕ قدر، نتہٕ گژھِ عقیدس منٛز بگاڑ پٲدٕ۔ رۄب فرماوان، وما أصابكم من مصيبة فبما كسبت أيديكم۔ مصیبت اگر واتہِ نا قومس، سُہ چھُنہٕ، رۄب فرماوان، دپان، سُہ اگر واتہِ ژےٚ، سُہ آسی ژےٚ پننیو اتھو ووتمُت۔ سُہ آسی پننیو اتھو ووتمُت۔ سمجھ ژٕ قضا تہٕ قدر کیٛاہ گوٚو؟ نہ حظ، وۄنۍ ٲس تہ مےٚ رۄبن تھوٚومُت یہِ، بہٕ کرٕ نعوذ باللہ پھلٲنۍ وقتہٕ ژوٗر، پتہٕ آسن مےٚ اتھٕ تہِ ژٹٕنۍ۔ یے رۄبنٕے تھوٚو مےٚ مقدرس، رۄب کتہِ دی مےٚ وُنہِ سزا؟ یِمو تمام چیٖزو نِش چھُ اَسہِ بچاوُن پنُن پان۔ نمبر 4، سُہ گوٚو وسواس الشیاطین۔ انسان چھُ امہِ بدشگوٗنی ہُنٛد گژھان شکار کہِ أمِس چھُ شیطان سُنٛد وسوسہٕ آسان زیادٕ۔ سوء الظن باللہ، بیٛاکھ وجہ، أمِس چھُنہٕ رۄبس پٮ۪ٹھ مکمل گُمانٕے۔ یہِ چھُ بدظنی ہُنٛد شکار، یہِ چھُ بدظنی ہُنٛد شکار۔ تتھ قومس متعلق آسِوٕ بوٗزمُت، یِم دٔریاوس منٛز پھسے، دٔریاوس منٛز ووٚنُکھ، رۄبا، اسہِ بچاو۔ یُتھُے فلما نجاکم الی البر، یُتھُے یِم رۄبن واتنٲے خۄشکی تام، تتہِ کیٛاہ ووٚن پتہٕ تِمو؟ شاباش۔ دوٚپُکھ، أسۍ ؤتھۍ تہِ پانے، ہاں، أسۍ کھٔتۍ تہِ پانے۔ سوء الظن باللہ، رۄبس پٮ۪ٹھ چھِ اَسہِ بدشگوٗنی ہُنٛد گژھان شکار گژھان۔ نتیٖجتاً انسان گژھِ، ییٚلہِ ظۄن ختم گوٚو، بدشگوٗنی ہُنٛد گژھِ انسان شکار۔ اور اتھ معاملس منٛز چھِ امِکۍ تباہ کُن اثرات یہِ، انسان چھُ بدشگوٗنی حٲصِل کٔرِتھ بڑٕ مایوٗس گژھان، بڑٕ چھُ یہِ مایوٗس گژھان۔ یُس تہِ امہِ چیٖزُک، امہِ غلط عقیٖدُک شکار گوٚو، زانٛہہ آسہِ نہٕ یہِ خۄش۔ أمِس آسہِ نہٕ زانٛہہ رویَس پٮ۪ٹھ خوشی۔ اور یہِ بدشگوٗنی وٕچھ سانٮ۪ن گرن منٛز، شامہٕ پتہٕ نم تُلٕنۍ، یہِ چھُ سنن الفطرن منٛز۔ یہِ گژھِ یاد تھاوُن، سنن الفطرن منٛز چھِ پانٛژھ چیٖز، بیٚکِس رِوایتس منٛز چھِ 10۔ خمس من الفطرہ، بیٚکِس منٛز چھُ 10 من الفطرہ۔ اور اتھ منٛز چھُ اکھ تقلیم الاظفار، یہِ چھُ صفٲیی، یہِ چھُ صفٲیی۔ کہِ پنٕنۍ نم ٲسۍ زِ تُلان، ژےٚ چھِ شریعت ونان نم زیٖٹھۍ، یِم کیٛازِ کران؟ یِم ٲسۍ زِ نم تُلان۔ وٕچھ بدشگوٗنی کیٛاہ چھُ۔ شخصن چھِنہٕ 2 رٮ۪تن ہٕنٛز نم تُلمٕتۍ کینٛہہ۔ یہِ چھا ثوابس منٛز کِنہٕ گۄناہن منٛز؟ گۄناہن منٛز۔ وۄنۍ اگر أمِس اللہ تعالیٰ ہن ہدایت دیُت یِم نم تُلنس، أمۍ سٕنٛدۍ گرِکۍ تہٕ مول موج گژھِ خۄش گژھُن کِنہٕ ناخۄش؟ یہِ گژھِ خۄش گژھُن۔ ییٚلہِ یہِ أمِس لۄکٹِس عزیٖزس نم 2 رٮ۪تن یِتھے پٲٹھۍ ٲسۍ، زانٛہہ ووٚننس نہٕ ماجہِ گوٚبرا نم تُل سا، یے چھُ گۄناہ، تیٖتِس کالس ووٚننس نہٕ کینٛہہ۔ وۄنۍ یان أمِس بچس ذہنس منٛز آو، یہِ تہِ چھُنہٕ جان گژھان کینٛہہ، یِم بٔڑۍ بٔڑۍ نم تھاوٕنۍ۔ یہِ چھُ ماجہِ ونان رٲژ سٕنٛزِ 10 بجہِ، تَمے ساتن ترٛوونس رۄبن دِلس منٛز، رٲژ سٕنٛزِ 10 بجہِ چھُ ماجہِ ونان، مےٚ دِ نیل کٹر۔ موج کیٛاہ أمِس اورٕ ونان؟ ہاں؟ دپان چھُس، گوٚبرا، شام پتن نم تُلُن چھُے گۄناہ۔ 2 رٮ۪تن ووٚن نہٕ ماجہِ أمِس نیٚچوِس کینٛہہ، یِم ژےٚ نم 2 رٮ۪تن زیٹرٲوِتھ، یہِ اوسُے گۄناہ۔ مگر شام پتہٕ، تِکیٛازِ أمِس چھُ ذہنس منٛز، اگر شام پتن نم تُلہِ، خبر اَسہِ گوٚژھ نہٕ غرض گژھُن۔ مۄکلیو۔ صفٲیی چھِ نصف ایمان، الطہور شطر الایمان۔ یہِ چھا دۄہلہِ کِنہٕ یہِ چھُ راتس؟ شاباش۔ یہِ حدیث مبارک چھا دۄہلی یوتن کِنہٕ راتس تہِ؟ الطہور شطر الایمان، صفٲیی چھِ نصف ایمان، یہِ چھُ دۄہلہِ تہِ تہٕ یہِ چھُ راتس۔ شام پتن چھا جاڑوٗ دِوان گرن منٛز؟ دپان ییٚمۍ شامہٕ پتن جاڑوٗ گرن منٛز دیُت، وٕچھ تشاؤم کیٛاہ گوٚو، بدشگوٗنی۔ دپان ییٚمۍ شامہٕ پتن لژھُل دیُت گرِ، جاڑوٗ، صفٲیی، گرس منٛز یۄس برکت آسہِ، سۄ تہِ چھِ ژلان، سُہ چھُ ژلان نٮ۪بر۔ ییٚمِس یہِ بدشگوٗنی آسہِ، صفٲیی کرنہٕ سۭتۍ چھِ برکت ژلان گرِچ نٮ۪بر۔ أمِس شخصس چھُنہ نیٚبرِم ڈسٹ بِن تہِ اَنُن ترٛاوُن أنٛدرٕ کَنی تہِ۔ صفٲیی چھِ نصف ایمان، یہِ چھُ دۄہلہِ تہِ تہٕ یہِ چھُ راتس۔ مگر ژےٚ چھُے بدشگوٗنی ہُنٛد شِکار۔ ژٕ چھُکھ سمجھان شامہٕ پتن منحوس سُہ شخص یُس ڈُوَن وول آسہِ، یُس صفٲیی کرن وول آسہِ۔ لہذا یِمو تمام چیٖزو نِش چھُ مُسلمانس پنُن پان بچاوُن۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ وۄنۍ اَمیُک علاج، ییٚتہِ وٕچھِو تُہۍ توکل۔ تۄہہِ آسِوٕ معلوٗم کہِ غارِ ثور، یہِ چھا مکہ شریفس منٛز کِنہٕ مدیٖنس منٛز؟ شاباش، مکہ شریفس منٛز۔ غارِ ثور۔ تُہۍ رٲیِو۔ غارِ ثور چھا مکہ شریفس منٛز کِنہٕ مدیٖنس منٛز؟ مےٚ ووٚن واضح سوال، نتہٕ ہٮ۪کہٕ ہا بہٕ یہِ سوال اورٕ یورٕ تہِ پرٛژھِتھ۔ مےٚ ووٚن یہِ پٔتمہِ لٹہِ سوال، مگر تتہِ پرٛژھیٛا مےٚ، غارِ ثور چھا طائفس منٛز کِنہٕ ریاضس منٛز؟ اڑیو ووٚن ریاض، اڑیو ووٚن طائف۔ مےٚ وَنیٛاو تۄہہِ سیوٚد، غارِ ثور چھا مکہ کِنہٕ مدیٖنہ؟ کَتہِ چھُ؟ مکہ۔ غارِ حرا کَتہِ چھُ تیٚلہِ؟ شاباش۔ غارِ حرا تہِ چھُ مکہ۔ غارِ ثورس منٛز درٛاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ حظ ٲسۍ یِم ٹوٹل؟ شاباش، اتھ غارس منٛز زٕ۔ وٕچھ توکل کیٛاہ چھُ۔ اتُتھ گٔے نہٕ یِم سٲنۍ اسلاف گٔے نہٕ بدشگوٗنی ہٕنٛدۍ شِکار کینٛہہ۔ زٕ صاحب چھِ ٹوٹل۔ ییٚلہِ انہِ گٔٹۍ رٲژ منٛز دروازٕ کھٹکھٹو رسول اللہ صلی اللہ علیہ وسلم، حضرت ابو بکر صدیق صٲبُن رضی اللہ عنہ، تٔمۍ اوس پننِس بستر شریفس پٮ۪ٹھ آرام ترٛاونومُت حضرت علی رضی اللہ تعالیٰ عنہ۔ ابو بکر صدیق صٲبس پرُژھ تٔمۍ، دوٚپنس، یا ابا بکر، ژٕ چھُکھ مےٚ ہجرتُک ساتھی، ژےٚ تہٕ مےٚ چھُ یِکوَٹے ہجرت کرنہِ گژھُن مکہ پٮ۪ٹھ کوٚت؟ مدینہ۔ بعض اوقاتن منٛز ہیٚکہِ نفسیٲتی دباو آسنہٕ کہِ باوجوٗد دپہِ ہے، نہ، یہِ چھُ دوٗر سفر، خطرات چھِ واریاہ۔ ابو بکر صدیق صٲبس یِہوٚے لفظ بوٗزِتھ چھِ چشمو کِنۍ اوٚش جٲری۔ یہِ اوس نہٕ غمُک اوٚش کینٛہہ، یہِ اوس خوشی ہُنٛد اوٚش کہِ ابو بکر صدیق صٲبس چھا ہجرت کرنہِ گژھُن سۭتۍ سۭتۍ رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٕنٛز اکھ بچی تہٕ دۄختر حضرت اسماء، اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہ۔ أمِس کیٛازِ چھِ أسۍ وَنان، یہِ چھُ ذات النطاقین؟ یہِ بۄہر اوس، یہِ یِمو سۭتۍ تُل، ابو بکر صدیق صٲبن تھوو نہٕ گرِ کِہیٖنۍ، سورُے تُلُن سۭتۍ، پنُن کمر بند، چھُ ذات النطاقین اسما ژٹان تہٕ کران بورِ پٮ۪ٹھ گوٚل۔ درٛاے زٕ یار رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز۔ آز چھِ یتھ دورس منٛز 2026 تقریباً غارِ ثورس چھِ 75% آز گٲڑۍ کھسان۔ کٲم چھِ چلان، گٲڑۍ واتہِ وُنہِ برابر کوٚت؟ غارِ ثور۔ غارِ حرا، یتھ جبلِ احدس پٮ۪ٹھ تہِ چھِ گٲڑۍ آز برابر کھسان۔ مگر سوال چھُ انہِ گٹہِ رٲژ، سوال چھُ خوف، سوال چھُ زندگی ہُنٛد ڈر، مےٚ گوٚژھ نہٕ زندگی نۄقصان واتُن۔ رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز ییٚلہِ ژٕ آز غارِ ثورس کُن نظر تراوان چھُکھ، یہِ گردن چھِ پٮ۪وان برابر کھالٕنۍ۔ اور کھٔتۍ زٕ یار تہٕ زٕ خاص نفر، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ کھوٚت ابو بکر۔ یُتھُے یِم غارِ ثورس نزدیٖک وٲتۍ، دشمنانِ اسلام چھِ یِمن زبردست تلاش کران، یِمن چھِ یِم زبردست پٲٹھۍ ژھانڈان۔ ابو بکر صدیق صٲب یُتھُے غارِ ثورس نزدیٖک ووت، وٕچھ کوٗتاہ چھُ أمِس اللہ تعالیٰ ہن یہِ وقار، یہِ مرتبہٕ تہٕ بُلندی عطا کٔرمٕژ۔ ابو بکر صدیق صٲبن ووٚن، اے اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم، تُہۍ کٔرِو گۄڈٕ غارس نیٚبرٕ کنٮ۪تھ قرار، گۄڈٕ حض اژٕ غارس منٛز بہٕ۔ یُتھُے غارِ ثورس منٛز ژاو گۄڈٕ یہِ حض یہِ ابو بکر صدیق رضی اللہ عنہ، یہِ چھُ أنٛدرٕ کنہِ غارس کران سٲرسٕے صفٲیی۔ یِم تہِ غارس یِم ترُے وُے آسہٕ، یِم گٔے سارے بنٛد۔ امہِ موٗجوٗب کہِ میٲنِس أمِس محمد رسول اللہ صلی اللہ علیہ وسلمس گوٚژھ نہٕ نۄقصان تہٕ تکلیف واتُن کینٛہہ۔ یُتھُے سٲرٕے صفٲیی گٔے مُکمل، غارِ ثورس اندر چھُ ونان، یا رسول اللہ صلی اللہ علیہ وسلم، أنِو حض تشریف اندر۔ یوٗتاہ تھوٚد کھسنہٕ سۭتۍ، انہِ گٹہِ رٲژ منٛز پکنہٕ سۭتۍ تھکاوٹ آسیا؟ تھکاوٹ آسیا؟ ییٚمہِ ساتن اور ژایہِ غارِ ثورس منٛز محمد رسول اللہ۔ یہِ چھِ کِتاب شیخ سلیمان شتوی صٲبٕنۍ۔ 2014 منٛز ٲس تٔمِس وٲنٛس 21 وُہُر اوس، زِندَے اوس۔ سُہ اوس جبلِ احدس نِش بسان۔ شیخ سلیمان شتوی اگر گُزریومُت آسہِ، رۄب کٔرنس مغفرت، اگر زِندٕ آسہِ، اللہ تعالیٰ تھٲینس، بیٚیہِ کٔرنس عمر دراز۔ أمۍ چھِ مختلف مقاماتن ہٕنٛز کِتاب لیٚچھمٕژ، غزوہ احد، غزوہ بدر، غزوہ خندق، غزوہ خیبر۔ یِمو چھِ یِم واریاہ کِتاب لیٚچھمٕژ۔ یہِ چھِ کِتابہِ منٛز کران ہجرتُک ذِکر۔ دپان، یانۍ رسول رحمت صلی اللہ علیہ وسلم اندر ژاے، تھکاوٹ کہِ وجہ سۭتۍ ترٛوو یِمو پنُن سرِ مبارک ابو بکر صدیق صٲبنہِ کۄچھِ منٛز رضی اللہ تعالیٰ عنہ۔ زبردست آرام آو، تھکاوٹ ٲس، وُنہِ چھُ آرام ترٛٲیتھٕے۔ پیغمبر کریم علیہ الصلوۃ والسلام، ابو بکر صدیق صٲبس پیٚیہِ نظر، غارس منٛز روٗزمٕژ أکِس جایہِ ترُے یَلَے۔ یِمو دیُت اتھ پنُن کھۄر بٕتھِ ابو بکر صدیق صٲبن۔ اگرے موذی جانور آسہِ، سُہ واتنایہِ تکلیف مے، مگر أمِس گوٚژھ نہٕ تکلیف واتناوُن کینٛہہ۔ موذی جانور آو، ابو بکر صدیق صٲبس چھُ یہِ جانور کٲفی زیادٕ تکلیف واتناوان۔ ڈالہِ ہا پنُن کھۄر ابو بکر صدیق صٲب، پننِس پانس دِیا حرکت ابو بکر صدیق صٲب، مگر کۄچھِ منٛز چھُ سرِ مبارک رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے تکلیف گوٚو یوٗت، ابو بکر صدیق صٲبنیو چشمو کِنۍ چھُ اوٚش پٮ۪وان، یہِ پیوٚو رخسارِ مبارکس پٮ۪ٹھ محمد رسول اللہ۔ پیغمبر کریم صلی اللہ علیہ وسلم گٔے بیدار، دوٚپنس، یا ابا بکر، کیٛاہ دٔلیٖل؟ دوٚپنس، کِہیٖنۍ حض یا رسول اللہ صلی اللہ علیہ وسلم، جانور آو شاید، أمۍ واتنوو تکلیف کھۄرس۔ وٕچھِو فضیلت کیٛاہ چھِ۔ پنُن لعابِ مبارک چھُ کڑان پننہِ دہانہِ مبارکہٕ منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر صدیق صٲبنِس اتھ کھۄرس چھُ متھان پننہِ دستِ مبارکہٕ سۭتۍ رسول رحمت۔ اگر ژٕ امہِ غارِ ثورُک درس رٹکھ، اتہِ کٔژ ٲسۍ یِم ٹوٹل؟ ہاں، ٹوٹل ٲسۍ زٕ۔ مگر توکل گوٚو نہٕ کم کینٛہہ۔ تعلیٖم رٹ۔ یُتھُے دشمن برابر غارِ ثورس نزدیٖک وٲتۍ، ابو بکر صدیق صٲبن ووٚن نا، یا رسول اللہ صلی اللہ علیہ وسلم، اگر یِمو بۄن کُن نظر ترٲو، لرآنا، یِم حض وٕچھن اَسہِ دۄنوٕنی، یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت علیہ الصلوۃ والسلامو فرمو ابو بکر صدیق صٲبس، دوٚپنَس، ژےٚ چھُے خیال یہِ أسۍ چھِ زٕے؟ ہاں، اَسہِ کُس چھُ ترٛیٚیِم؟ حضرت اللہ۔ دوٚپنَس، لا تحزن، لا تحزن، ان اللہ معنا۔ یا ابا بکر، ژٕ مہٕ بامبر، ژٕ مہٕ کھوژ، اللہ تبارک و تعالیٰ چھُ اَسہِ۔ یِم گٔے نہٕ بدشگوٗنی شِکار کینٛہہ۔ اور غارس منٛز اژو، أسۍ حض رٔٹِکھ، اگرے یپٲرۍ گژھو تہٕ اَسہِ ما واتہِ کینٛہہ۔ یہِ چھُ توکل محمد عربی صلی اللہ علیہ وسلم۔ اور اتھ غارِ ثورس منٛز ٲس یِمن شیٚچھ، وٕچھِو تُہۍ، دیٖنہٕ باپتھ۔ یۄس یہِ کوٗر ٲس ابو بکر صدیق صٲبس، یہِ حضرت اسماء بنت ابی بکر رضی اللہ عنہا، أمِس اوس پَے۔ بیٚیہِ یُس صحابی جب اوس رچھان غارِ ثورٕ کِنۍ، سُہ تہِ اوس اتھ جبس یہِ دۄد وغیرہ کڑان دِوان رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اوس معلوم، یِمن دۄن اوس معلوم کہِ پیغمبر رحمت صلی اللہ علیہ وسلم کتہِ چھُ بِہِتھ۔ اسماء بنت ابی بکرس تہِ چھُ معلوم رسول رحمت صلی اللہ علیہ وسلم تہٕ میون باب صٲب کتہِ چھُ بِہِتھ۔ ابو جہل آو اسماء بنت ابی بکرس نِش، دوٚپنس، مول کتہِ چھُ؟ ژےٚ چھُے معلوم کتہِ چھُ رسول رحمت صلی اللہ علیہ وسلم؟ تۄہہِ چھا باسان؟ اسہِ چھُ باسان دیٖن ووت اسہِ تامتھ مُفتس منٛز۔ ییٚتہِ چھِ مسجد تعمیٖر کٔرِتھ نایک باغس منٛز، یِمو تعمیٖر کٔر، اجر دِیٖنکھ رب ذوالجلال۔ اسہِ چھُ سٹیج بنٲیِتھ۔ أسۍ آے یور، اکھ پٔر نماز تہِ، بیٚیہِ چھُ وٕنکیٚنس درس و تدریس، وعظ و تبلیغ تمام چھُ چلان۔ مگر یہِ مسجد تعمیٖر کرنس منٛز آسہِ بُزرگن ہٕنٛز قربٲنی شٲمِل۔ اسہِ روٗد نہٕ امیُک خیال کینٛہہ۔ اسماء بنت ابی بکر، یہِ گٔے کوٗر، یہِ گٔے خاتوٗن۔ ابو جہلن ووٚن أمِس، دوٚپنس، کتہِ چھُے بابہٕ صٲب تہٕ بیٚیہِ کتہِ چھُے رسول اللہ صلی اللہ علیہ وسلم؟ اسماء بنت ابی بکرس ٲس پَے، دوٚپنس، مےٚ چھُنہٕ پَیی، مےٚ نہ حض چھُنہٕ خبرٕے۔ یہِ چھُنہ سُے ابو جہل ییٚمۍ حضرت اسماء کیٛاہ ترٛٲو؟ چپاتھ ترٛٲو یِم چپاتھ، نشان ٲسۍ بٕتھِس موجوٗد۔ یہِ چپاتھ رٹنہٕ پتن یُتھُے غارِ ثورس منٛز وٲژ اسماء، أمِس فرمو نبی رحمت صلی اللہ علیہ وسلم، دوٚپنس، اسماء، یہِ کیٛاہ دٔلیٖل، نشان وغیرہ؟ دوٚپنس، کِہیٖنۍ نہٕ حض یا رسول اللہ صلی اللہ علیہ وسلم، ابو جہل اوس آمُت، سُہ اوس تُہُنٛد ایڈریس ونان، تِم کتہِ چھِ؟ مےٚ نہ حض ووٚنمکھ نہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم دیٖنہٕ باپتھ چھِ قربٲنی خواتیٖنن ہٕنٛز، صحابیاتن ہٕنٛز تہِ، صحابہ کرامن ہٕنٛز تہِ رضوان اللہ علیہم اجمعین۔ مگر بدشگوٗنی نہٕ کینٛہہ۔ اَسہِ چھُ معموٗلی کُنہِ ساتن گرس منٛز کینٛہہ گژھان، سورُے نظامٕے چھُ اَسہِ بدلاوُن۔ أسۍ چھِ گرُک نقشے کران تبدیٖل۔ اور المیہ چھُ یہِ، اگر گرس منٛز آسہِ نہٕ 2 منٹ کے لیے، چھُنہٕ ٹھیٖک کِہیٖنۍ۔ اَسہِ حض بنوو اوترے مکان، مگر سٲری حض مولوی صٲب بٮ۪مار۔ ژےٚ کیٛازِ چھُ یوٗت توکل گژھان کم؟ ژےٚ کیٛازِ چھُ رۄبَس پٮ۪ٹھ بھروسہٕ گژھان کم؟ ژٕ چھُکھ بدشگوٗنی ہُنٛد شِکار۔ وۄنۍ حض چھُس سونٛچان، بہٕ کَرٕ مکانَس، ہاں، بہٕ کَرٕ وۄنۍ مکانَس سودہٕے، بہٕ کَرٕ مکانَس سودا، أسۍ نہٕ حض ٹھیٖکھٕے روزان ییٚتہِ۔ أمِس سودا کَرَن وٲلِس چھا یہِ معلوٗم، اگر بہٕ بیٚیِس جایہِ بسنہِ گژھٕ، تَتہِ میلہِ مےٚ سکوٗن؟ یہِ چھِ توکلٕچ کٔمی۔ ژےٚ چھُے نہٕ مکمل عقیٖدٕ صحیح کینٛہہ۔ لہذا عقائدن چھِ سمنٕچ ضروٗرت۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ اور یِتھے پٲٹھۍ ییٚلہِ طائفس منٛز گٔے نبی رحمت علیہ الصلوۃ والسلام، تتہِ تہِ گٔے نہٕ بدشگوٗنی ہٕنٛدۍ شِکار کینٛہہ۔ تتہِ گوٚو نہٕ، توکل گوٚو نہٕ کم کینٛہہ۔ طائفس منٛز وٲتۍ پیشانہِ مبارکس زخم نبی رحمت علیہ الصلوۃ والسلام۔ یہِ آسہِ تِمن پتہ، یِمو عمرہ کوٚر، یِمو حج کوٚر، یُتھُے طائفس منٛز چھُنہ گژھان، تتہِ چھُ الحمدللہ، الحمدللہ۔ یُتھُے طائفس منٛز چھُ انسان گژھان، تتہِ چھُ انسانس فکرِ تران، تمہِ ساتن کُس منظر آسہِ ہا، ییٚلہِ یور دعوت دِنہِ آسہِ آمُت رسول اللہ۔ یُس یہِ عمرہ کرن وول تہٕ حج کرن وول چھُنہ، یِم چھِنہٕ تمہِ وتہِ گژھان کینٛہہ۔ یِمن آسہِ باسان شاید طائف چھُ بڑٕ نہ، یہِ چھُ پلینسٕے پٮ۪ٹھ، یہِ چھُنہٕ تھزرس کینٛہہ۔ اگر تُہۍ، تتھ چھِ أسۍ ونان طریق ہدا، طریق ہدا۔ اگر انسان تپٲرۍ گژھِ، تتہِ چھُ انسان دپان طائف کوٗتاہ چھُ تھزرس۔ تور چھُ گوٚمُت سوارِ پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ اوس تٔمِس صحابی بیٛاکھ سۭتۍ، زید بن حارثہ رضی اللہ عنہ۔ ییٚمہِ ساتن تِمو طائفس منٛز دعوت دِژ، تِمو ترٛایہ پوشہٕ مال نٲلۍ؟ کنہِ تہِ لگایکھ نبی رحمت علیہ الصلوۃ والسلام۔ ملک آیہِ، فرشتہٕ آیہِ، طائف کرون ختم تیٚلہِ یا رسول اللہ۔ مگر وٕچھ، بدشگوٗنی نہٕ کینٛہہ، بدشگوٗنی نہٕ کینٛہہ، مستقبل سونٛچ، مستقبل۔ دوٚپنکھ، نہ، کِہیٖنۍ چھُنہٕ پرواے، اگر نہٕ یِمو سٲنۍ دعوت مٲنۍ، ممکن چھُ یۄس یِہٕنٛز یِنہٕ واجِنۍ ذُریت آسہِ، تِم آسن کلمہٕ گو، تِم پرن لا الہ۔ الا اللہ محمد رسول اللہ۔ اگر تمہِ ساتہٕ أسۍ آسو کمزور گٔمٕتۍ، اہن حظ، یِمو واتنو تکلیف، مےٚ ووت پیشانہِ مبارکس زخم، صحابی سۭتۍ یہِ تہِ زخمی، پایے مبارک لہو لہان پیغمبر کریم علیہ الصلوۃ والسلامن۔ مگر نہ، اگر ژٕ آز وٕچھان چھُکھ، جلیل القدر صحابی حضرت عبداللہ بن عباس رضی اللہ عنہما، یہِ کتہِ حظ درٛاو؟ یہِ درٛاوا مدینہ منٛز، مکہ منٛز؟ یہِ درٛاو کتہِ؟ یہِ درٛاو طائف منٛز۔ ییٚمِس عبداللہ بن عباس صٲبس دعا کوٚر نبی رحمت علیہ الصلوۃ، اللہم فقہہ فی الدین وعلمہ التأویل۔ أمِس کر دیٖنُک سمجھ عطا، بیٚیہِ کرُس قرآنِ کریٖمُک تفسیٖرُک کرُس علم عطا۔ توے چھُ وٕنکیٚنس أمۍ سُنٛد تفسیٖر مشہوٗر، یتھ أسۍ ونان چھِ تفسیٖر ابن عباس رضی اللہ عنہ۔ کِہیٖنۍ گٔے نہٕ بدشگوٗنی ہٕنٛز شِکار۔ لہذا پننِس عقیٖدس چھِ سننٕچ ضروٗرت، پننِس اتھ یِمن معاملن چھِ سننٕچ ضروٗرت۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیٖق۔ وۄنۍ مختصر، بہٕ کرٕ امہِ چیٖزُک علاج ذِکِر، تِکیازِ شریعتن چھُ فی کُنہِ چیٖزس علاج تھوٚومُت۔ سُہ گوٚو گۄڈٕنیُک تحقیق التوحید والتوکل علی اللہ۔ پننِس عقیٖدس پٮ۪ٹھ روٗزتو، توحیٖدس پٮ۪ٹھ روٗزتو تُہۍ قٲیِم و دٲیِم۔ یہِ جماعت یۄس لٲگِتھ، اتھ چھِ زٕ فٲیدٕ۔ کٔژ فٲیدٕ؟ زٕ۔ اکھ فٲیدٕ چھُ، لوٗکن چھِ پَے لگان، یہِ چھِ مسجد، اتہِ چھِ لُکھ پران نماز، اتہِ چھِ لُکھ پران نماز۔ دوٚیِم فٲیدٕ چھُ، وتہِ پکوٕنٮ۪ن چھُ یہِ تران فِکرِ، یتھ مسجد منٛز کُس منہج چھُ چلان۔ یہِ چھُنہ لوٗکن لگان پَے؟ یتھ مسجد منٛز امہِ ناوٕ سۭتۍ، چاہے تُہۍ جامع اہل حدیث لیکھتو، جامع سلفیہ لیکھتو یا جامع توحید لیکھتو، امہِ سۭتۍ چھُ یی تران وتہِ پکوٕنِس فِکرِ، سورُے کینٛہہ چھُ ممکن، مگر شرک آسہِ نہٕ ییٚتہِ۔ ییٚتہِ آسہِ اتباع الکتاب والحدیث الصحیح علی فہم السلف الصالح۔ اور یہِ چھُ سورُے تیٚلہِ، ییٚلہِ ژےٚ توحیٖدس پٮ۪ٹھ مکمل نظر آسہِ۔ مگر نہ، ناوٕ کِنۍ چھِ أسۍ سٲری توحیٖدسٕے پٮ۪ٹھ، مگر أسۍ تہِ چھِنہٕ بٹوارِ دۄہ تیٚلہِ دۄہ گنٛڈان۔ بیٚیہِ چھُ المیہ یہِ گژھان، افسوٗسُک مقام چھُ یہِ، یِم سانہِ ماجہِ کورِ چھِ خبر بوزان ما آسان، تِمے چھِ دپان، اگر تِم دۄہ چھِنہ کُنہِ ساتہٕ گنٛڈان، 19 تہٕ 20 مثلاً، دپان، توتہِ ہٲیِو مولوی صٲبس، تٔمِس ؤنِو تُہۍ، یہِ 19 تہٕ 20 نیریا یِمن بچن خٲطرٕ ٹھیٖک کِنہٕ نہ؟ أمِس ماجہِ ونو أسۍ، یہِ 19 تہِ بنوو رۄبن، ہاں، 20 تہِ بنوو رۄبن۔ یُس ژٕ وۄنۍ ڈیٹ طے کرکھ امہِ پتہٕ، یا یُس ژےٚ مولوی صٲب وۄنۍ بیٛاکھ ڈیٹ ونی، سُہ تہِ چھُ بنوومُت کٔمۍ؟ اللہ۔ یہِ چھُ عقیٖدس منٛز بِگاڑ۔ یِمو چیٖزو نِش چھُ پنُن پان بچاوُن۔ اللہ تعالیٰ کرِ مُسلمانن کامیٲبی۔ بیٚیہِ گژھِ توکل تھاوُن مکمل۔ رۄب فرماوان، "ومن یتوکل علی اللہ فہو حسبہ۔" ییٚمۍ توکل کوٚر رۄبِ کائناتس پٮ۪ٹھ، سُہ چھُ سانہِ خٲطرٕ۔ أسۍ چھِنہ توے یُس یہِ، برونٛٹھ کالہِ ٲسۍ پران اوراد فتحیہ، ٲسۍ نا پران؟ تتھ منٛز اوس لیکھِتھ آسان، "حسبنا اللہ ونعم الوکیل۔" حسبنا اللہ معنی کیٛاہ گوٚو؟ پرن والٮ۪ن نہٕ پَیی أسۍ کیٛاہ چھُ پران۔ خٲر، حسبنا اللہ معنی گوٚو، رۄب چھُ سانہِ خٲطرٕ۔ "ومن یتوکل علی اللہ فہو حسبہ۔" ییٚمۍ توکل رۄبس پٮ۪ٹھ کوٚر، رۄب چھُ تٔمۍ سٕنٛدِ خٲطرٕ کٲفی۔ بیٛاکھ، حقیقت الخیر والشر۔ انسان گژھِ خٲر تہِ زانُن، انسان گژھِ شر تہِ زانُن، مگر محل گژھِ تھاوُن یاد، امیُک محل چھُ قضا تہٕ قدر۔ میانہِ خٲطرٕ آسہِ خٲر تھوٚومُت رۄبن، یہ مجھے پہنچ کے رہے گا۔ میانہِ خٲطرٕ آسہِ شر تھوٚومُت رۄبن، یہ بھی مجھے پہنچ کے رہے گا۔ اور نمبر 3 فرمووُکھ، الدعاء والاذکار المأثورہ۔ انسان گژھِ امہِ توہم پرستی منٛز نیرنہٕ خٲطرٕ اکھ دعا تہِ منٛگُن، بیٚیہِ گژھن تِم اذکار پرٕنۍ، یِم اذکار دِتۍ رسول اللہ صلی اللہ علیہ وسلم۔ انسان چھُنہ کُنہِ ساتہٕ چکرس گژھان، پکنک وغیرہ، آز چھُ سُے موسم، پتہٕ آسہِ انسانس حاجت فراغت کرُن، لۄکُٹ پِشاب، جنگلہٕ مٔنٛزۍ چھُ انسان پکان۔ ییٚلہِ ژٕ لۄکٹِس پِشابس بیہکھ، ژےٚ گژھی پِشاب کرنُک ادب آسُن پتہ۔ اگر ژٕ امہِ ساتن یہِ دعا پرکھ، اگر ژٕ امہِ ساتن یہِ دعا پرکھ، "اعوذ بکلمات اللہ التامات من شر ما خلق"، امہِ پتن ہٮ۪ککھ ژٕ آرام سان حاجت فراغت کٔرِتھ۔ وۄنۍ اگر نہٕ ژےٚ یہِ دعا پوٚرُتھ کینٛہہ، ممکن چھُ ژےٚ ہیٚکی نۄقصان، تِکیازِ مخلوقات چھِ واریاہ، مخلوقات چھِ واریاہ۔ ژےٚ چھی دعا، ژےٚ چھی ذِکر نبی رحمت علیہ الصلوۃ والسلام دیُتمُت۔ اور یِتھے پٲٹھۍ چھُ بیٛاکھ، سُہ گوٚو ترسیخ الیقین و حسن الظن باللہ۔ اکھ چھُ یقین، یہِ چھُ راسخ کرُن اَسہِ، اَسہِ چھُ یقین تھاوُن کٔمِس پٮ۪ٹھ؟ اللہ تبارک و تعالیٰ۔ اور اَسہِ چھُ رۄبَس پٮ۪ٹھ حُسنِ ظن تھاوُن۔ بیٛاکھ گوٚو العمل بطاعة الله واجتناب معصيته۔ أسۍ گژھو اللہ تبارک و تعالیٰ سٕنٛزٕے فرمان بردٲری کرٕنۍ، بیٚیہِ یِم تہِ نافرمٲنی ہٕنٛز کامہِ آسن، تِم گژھو أسۍ ترٛاوٕنہِ۔ ضروٗر بچایہِ اَسہِ اَمہِ بُرٕ عقیٖدٕ نِش حضرت اللہ جل شانہ جل ذکرہ۔ رۄب تھٲیِن تۄہہِ سارنٕے حفظ و امانس منٛز، صحت و عافیتس منٛز، سلامتی کٔرنو عطا، مُسلمانن کٔرِن کامیاب و کامران رب ذوالجلال۔ مےٚ کریاو عرض، مےٚ سۭتۍ کُس اوس فونس پٮ۪ٹھ کران کلام، مےٚ کریاو یِمن عرض حض، چوٗنٛکہِ یُس یہِ پروگرام آز نایِک باغُک، یہِ حض یہِ بناونہٕ اوس آمُت، مےٚ کوٚر یہِ تہِ صحیح پننہِ جایہِ خبر، بہٕ ما کرٕ یِمن فون واپس، گژھِ ہا پروگرام کِنہٕ کِہیٖنۍ گژھِ نہٕ، تِکیازِ مےٚ اوس نہٕ صحت دِوان قطعی تہِ اجازت کینٛہہ۔ مگر یِہُنٛد شوق تہٕ ذوق وٕچھِتھ آے أسۍ یَتھ مسجد شریفس منٛز، یُس زن نایِک باغ جامع اہل حدیث چھُ، تہٕ تۄہہِ سۭتۍ گٔے گفتگو أکِس خاص موضوع پٮ۪ٹھ، اَمیُک مفہوٗم تہٕ اَمیُک تصور۔ اللہ تعالیٰ ہس منٛگو أسۍ کہِ یہِ اَسہِ صحیح ووٚن، تٔتھۍ پٮ۪ٹھ دیٖزِ عمل کرنُک توفیٖق۔ پروردگارا، یہِ سانہِ زیٚوِ منٛز غلط درٛاو، تَمہِ نِش دیٖزِ بچنُک توفیٖق۔ مُسلمانن کٔرزِ کامیاب و کامران۔ رۄب کرِ مُسلمانن انشاءاللہ تمامن ہدایت، سانٮ۪ن ماجن کورٮ۪ن تہِ کٔرِن ہدایت رب ذوالجلال۔ أسۍ منٛگو سٲری دُعا، تاکہِ اللہ تعالیٰ کرِ دُعا قبوٗل۔ پروردگارس منٛگو، پروردگارا، یِم بیمار تِمن سارنٕے کر شفا۔ رۄبہ، گرن منٛز بیمار تِمن شفا، مستوراتن اندر بیمار تِمن شفا، بچن منٛز چھِ واریاہ بیمار تِمن کر شفا۔ أکۍ صاحبن چھُ سوٗزمٕتۍ 500 رۄپیہِ، یہِ تہِ چھُ بیمار، پروردگارا شفایہِ کامل کرس عطا۔ بیٚکۍ دیُتمُت 1000 رۄپیہِ، رۄبا أمِس کر خیر و برکت عطا۔ رۄبا مُسلمانن کر حفاظت۔ یتھ مجمس منٛز یُس ناٹھیٖک، یُس بیمار، اللہ تعالیٰ کٔرِن تِمن شفایہِ کامل، شفایہِ عاجل کٔرنکھ عطا۔ سانہِ ماجہِ کورِ آسن بوزان، رۄبا یِم تہِ تِمن نیک حاجت تِم سٲری کرُکھ روا، یِم تہِ تِمن نیک مقصد تِم سٲری کرُکھ روا۔ پروردگارا، یتھ مجمس منٛز ییٚمِس یُس یہِ نیک حاجت، رۄبا تس تٔمِس کر روا۔ حاجت روا تہِ چھُکھ ژٕے، مشکل کشا تہِ چھُکھ ژٕے۔ اسہِ چھُ قضا تہٕ قدر پوٚرمُت تہِ اور اسہِ چھُ اتھ پٮ۪ٹھ مکمل یقین تہِ۔ پروردگارا، یہِ یتھ دُنیاہس منٛز روزنس منٛز یہِ تہِ خٲر، اسہِ کٔرزِ تتھ اُمیدوار۔ یہِ اتھ منٛز شر آسہِ، تَمہِ نِش تھٲیزِ اسہِ محفوٗظ۔ پروردگارا، مُسلمانن کر حفاظت، یتھ مجمس کر حفاظت، سانٮ۪ن یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن عزیز نوجوانن تہِ کر حفاظت، لۄکٹٮ۪ن بچن تہِ کر حفاظت۔ پروردگارا، یُس مقروض تہٕ قرض دار، تِہنٛدٮ۪ن قرضن کر نکھوت، رۄبا تِہنٛدٮ۪ن قرضن کر نکھوت۔ پروردگارا، یِمن یُس مصیبت چھُ گرن منٛز، تِہنٛدۍ مصیبت ژلراو، تِہنٛدۍ غم ژلراو، تِہنٛدۍ ہم ژلراو۔ پروردگارا، مُسلمانن کر دۄہ کھۄتہٕ دۄہ عزت عطا۔ سانٮ۪ن یِمن نوجوانن ہاو توحید و سنتُک بہار، قرآن و سنتُک بہار۔ پروردگارا، یِم کورِ مٲلۍ آسن، تِمن تہِ گژھ دستگیری کرٕنۍ، یِم گوٚبرٕ مٲلۍ آسن، تِمن تہِ گژھ دستگیری کرٕنۍ۔ پروردگارا، سانہِ کورِ کرُکھ آباد، سانہِ ہمشیر کرُکھ آباد، سٲنۍ یِم عزیز تہِ کرُکھ آباد۔ پروردگارا، یتھ مجمس منٛز یُس کانٛہہ بیمار چھُ، رۄبا تٔمِس کر شفایہِ کامل عطا۔ بہٕ اوسُس عطانی پننِس محترمس نِش، یہِ تہِ چھُ پننِس بچہٕ سٕنٛدِ تٔیی انتہٲیی وٕنکیٚنس گِردِ آبس منٛز۔ اے شفا دِنہٕ والہِ رۄب، کر تٔمِس شفایہِ کامل عطا، شفایہِ عاجل کرُس عطا۔ تِکیازِ مٲلِس چھُ آسان کٲفی زیادٕ شوق یِمن بچن ہُنٛد، اور یہِ چھُ دپان، یِم بچہٕ چھِ مےٚ بُزرگی منٛز سہارٕ بنان، مگر ییٚمِس أمسٕے بچن ہٕنٛدِ تٔیی آزمٲیشہِ منٛز ترٛایہِ رۄبِ ذوالجلال، سُہ چھُ کُنہِ نتہٕ کُنہِ وقتہٕ پریشٲنی ہُنٛد گژھان شکار۔ رۄبا، یِم بچہٕ بیمار، تِمن سارنٕے کر شفا، شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ مےٚ چھُ پنُن عزیز محترم اکھ، اوترٕ کوٚر مےٚ جمعہس پٮ۪ٹھ یُتُے یوتن اعلان کہِ مسجد چھِ سیرِ گاڑِ ضروٗرت۔ یہِ چھُ مےٚ مسیجی کران، SMS کوٚرُن، دوٚپُن، مولوی صٲب، میانہِ طرفہٕ گٔے اکھ گٲڑۍ مسجد شریفس سیر، مگر میانہِ خٲطرٕ کوٚروٕ دُعا، مےٚ چھُ رۄبن بچہٕ سوٗزمُت۔ گۄڈٕ چھُ رۄب آزماوان، بچہٕ چھُنہٕ آسان واریاہس کالس کینٛہہ، یانۍ بچہٕ میلان چھُ، کۭژاہ خوشی چھِ گژھان۔ مگر رۄب سٕنٛدٮ۪ن آزمٲیشن پٮ۪ٹھ چھُ تیار روزُن۔ اڑٮ۪ن چھُ رۄب پتہٕ یہِ بچہٕ دِتھ ہُمہِ کھۄتہٕ زیادٕ آزمٲیشہِ منٛز ترٛاوان۔ اور یہِ پنُن عزیز چھُ ونان، دوٚپُن، مےٚ حض چھُ اللہ تعالیٰ ہن سوٗزمُت اولاد، آز چھُ یہِ ژوٗرمِس ؤریَس منٛز۔ کٔژمِس؟ ژوٗرمِس ؤریَس منٛز۔ مےٚ چھِ کن ترسیمٕتۍ، مےٚ تہِ بیٚیہِ أمۍ سٕنٛزِ ماجہِ تہِ، یہِ بچہٕ کر کرِ اَسہِ بابا کٔرِتھ آلو، ابوٗ کٔرِتھ آلو؟ یہِ چھُنہٕ وُنہِ کلام کران کینٛہہ۔ طاقت دِنہٕ وول چھُکھ ژٕے، زبانن طاقت دِنہٕ وول ژٕے، کنن سماعتُک طاقت دِنہٕ وول ژٕے۔ پروردگارا، تٔمِس کر زبانہِ ہُنٛد یہِ طاقت عطا۔ رۄبا، زبانہِ ہُنٛد طاقت کرُس عطا۔ رۄبا، یِم باقیو دادیو چھِ ؤلمٕتۍ، پروردگارا، تِم کڑُکھ تِمو دادیو منٛز۔ تمامن کر شفایہِ کامل عطا، شفایہِ عاجل کرُکھ عطا۔ ییٚتیُک امام محترم، ییٚتِچ انتظامیہ، رۄبا، یِمن کر سارنٕے خیر عطا۔ چوٗنٛکہِ سٲنۍ محترم تہِ چھِ یَتھ جایہِ تشریٖف فرما، میٲنۍ محترم نصراللہ صٲب، یِمن تہِ چھُ اللہ تبارک و تعالیٰ ہن مختلف پنٕنۍ فضل تہٕ پنٕنۍ انعامات کٔرمٕتۍ۔ یِم چھِ دیٖن چٮ۪ن کامٮ۪ن منٛز انتہٲیی، تنظیٖم کٮ۪ن کامٮ۪ن منٛز انتہٲیی محو مشغوٗل آسان۔ پروردگار کٔرِن أمۍ سُنٛد سُہ محنت پننہِ دربار قبوٗل۔ پروردگارا، اگر یہِ کردار ادا کرنس منٛز آسہِ کوتٲہی، رۄبا تتھ کٔرزِ درگُزر۔ مُسلمانن کر عزت عطا، کامیٲبی کرُکھ عطا، کامرٲنی کرُکھ عطا۔ یِم زن یِم سفید ریش وٲلۍ بُزرگ چھِ، رۄبا یِہٕنٛز عمر کر دراز، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیق۔ رۄبا یتھ سٲرسٕے مجمس کٔرزِ حفاظت، سٲنِس عقیٖدس کر حفاظت، اسہِ کٔرزِ توحید و سنت سۭتۍ مالا مال، بدعاتو نِش بچٲوزِ، شرکیاتو نِش بچٲوزِ، ضلالاتو تہٕ کفریات نِش بچٲوزِ۔ رۄبا مُسلمانن کر پانہٕ ؤنۍ اخوت عطا، بھایی چارہ کرُکھ عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔